الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا وحبيبنا وطبيب نفوسنا وشفيع ذنوبنا أبي القاسم المصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين، ولعنة الله على أعدائهم إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال الله تبارك وتعالى في القرآن الكريم: بسم الله الرحمن الرحيم. إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. اللهم صل على محمد وآل محمد وعجل فرجهم. اتھ پرو سٲری یکجا، اتھ تُلِتھ منٛگو دُعا۔ شب چھُ منسوب جناب زہرا سلام اللہ علیہا سۭتۍ۔ سۄ چھِ مظلومۂ عالم، تہٕ عالم چھُ ظُلمس منٛز برنہٕ آمُت۔ ظٲلِم تہٕ جٲبِر چھِ حٲوی گٔمٕتۍ۔ علاج چھُ اَکوے، آگس امام زمان سُنٛد ظہوٗر۔ تٔمۍ سٕنٛدِ ظہوٗر سۭتۍ گژھِ عدل و انصافٕچ حکوٗمت قٲیِم۔ بس اَتھٕ تُلو خلوٗص دِل سان۔ سارنٕے چھُو یاد دعایہِ حجت، یِکوَٹَے بیک زبان، فلسطینٕچ، لبنانٕچ حالت مد نظر تھٲوِتھ دعا کرو خدایس، اذنِ فرج دی امامس، تاکہ یِم سٲری مشکل سپدن آسان۔ بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. اللهم صل على محمد وآل محمد. پروردگارا، بحق حضرت زہرا سلام اللہ علیہا، اسہِ کر یِمن معصومینن ہٕنٛز ماے محبت، مودت تہٕ معرفت نصیب۔ آمین۔ فاطمہ زہرا سلام اللہ علیہا سٕنٛدٮ۪ن جوانن ہُنٛد چھُے واسطہٕ، سٲنۍ جوان رچھُکھ از ہر بلا۔ آمین۔ از شر شیطان، از شر دشمن، از شر حاسدان تہٕ منافقان تھاو در امان۔ آمین۔ پروردگارا، حاضرین مجلس سان، سانہِ قوم کِس پرٛٮ۪تھ أکِس جوان سٕنٛدِس علمس، رزقس، روزگارس، کاربارس کر برکت۔ آمین۔ بے اولاد جوانن کر اولاد صالح عطا۔ آمین۔ بے پاس جوانان فاطمہ زہرا سلام اللہ علیہا، جوان کورِ، جوان لڑکہٕ، یِم میوٕ چھِ ژھانڈان، ثمرٕ چھِ ژھانڈان زندگی ہُنٛد۔ پروردگارا، خاندر کٔرِتھ واریاہ کال چھُکھ التجا تہٕ تمنا اولادُک۔ پروردگارا، بحق حضرت زہرا اولاد صالح کرُکھ عطا۔ آمین۔ صاحب اولادن تھاو اولادن ہُنٛد سایہِ بہار۔ آمین۔ اولادن دِ مٲلِس ماجہِ ہُنٛد اولاد صالح بننُک توفیق عطا۔ آمین۔ پروردگارا، بے پاس مشکل کشا علی مرتضیٰ علیہ السلام سٲنۍ مشکلات کر آسان۔ آمین۔ سانٮ۪ن جوانن ہٕنٛدۍ مشکلات کر آسان۔ آمین۔ ییٚمہِ علاقٕکۍ مشکلات کر آسان۔ آمین۔ عالم اسلامٕکۍ تہٕ عالم انسانیتٕکۍ مشکلات کر آسان۔ آمین۔ فلسطین کٮ۪ن مظلومن، لبنان کٮ۪ن مظلومن ہٕنٛدۍ مشکلات کر آسان۔ آمین۔ بے پاس باب الحوائج یتھ خداے سٕنٛدِس گرس منٛز یِم مومن مومنات اتھٕ تُلۍ تُلۍ دعا منگان، پروردگارا، یِہنٛدۍ حاجات تھاو روا، آمین۔ یِہنٛدۍ دعا تھاو مستجاب۔ آمین۔ واسطہٕ چھُے باب العلم علی ابن ابی طالب علیہ السلام سُنٛد سانٮ۪ن طالب علمن کر علمُک بہار عطا۔ آمین۔ علمی میدانن منٛز کرُکھ کامیٲبی تہٕ ترقی عطا۔ آمین۔ پروردگارا، بہ پاسِ باب الحوائج ابو الفضل عباس قرض دارن ہُنٛد قرض کر ادا۔ آمین۔ قرض دارن ہُنٛد قرض کر ادا۔ آمین۔ صاحب تجارتن کر تجارتس برکت۔ آمین۔ صاحب زراعتن کر زراعتس وسعت۔ آمین۔ پروردگارا، دٮ۪دِ فاطمہ زہرا سلام اللہ علیہا سٕنٛدِ شکستہٕ پہلوُک چھُے واسطہٕ، تمہِ نرِ ہُنٛد چھُے واسطہٕ یۄس وِزِ وِزِ پننٮ۪ن شیعن ہٕنٛدِ خٲطرٕ تھوٚد چھُ وۄتھان۔ پروردگارا، یتھ جمعس منٛز اگر کانٛہہ بیمار مدِ نظر یِم بیمار ووت، تٔمِس یِم بیمار۔ فلسطین کٮ۪ن، لبنان کٮ۪ن چھۄکہٕ لدن سان شفائے کامل، شفائے عاجل کر عطا۔ آمین۔ سانٮ۪ن روحٲنی، جسمٲنی امراضن کر پننہِ لطف کرمُک دوا۔ آمین۔ پروردگارا، یِم سفرس درامٕتۍ تعلیٖم باپتھ، تجارت باپتھ، علاج باپتھ یا امام حسین زیارت باپتھ، پرٛٮ۪تھ أکِس مسافرس سان کرُکھ سفر بے خطر۔ آمین۔ پروردگارا، سٲنِس آغس امام زمانس کر اذنِ فرج عطا۔ آمین۔ تسٕنٛدِ دیٖدار سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ آمین۔ اسہِ دِ تسُنٛد حقیٖقی یار و یاور بننُک توفیق عطا۔ آمین۔ الہی معبودا، تسُنٛد نائب برحق سید علی خامنائی تھاوُن مؤید منصور۔ آمین۔ تمام علماء، فضلاء، فقہا، مجتہد، مراجع کرام ہٮ۪تھ صحت و سلامت، عزت، شرف، کامیٲبی تہٕ طول عمر کرُکھ عطا۔ آمین۔ حاضرین مجلسن تہِ کر صحت و سلامت تہٕ طول عمر عطا۔ آمین۔ سٲنۍ اسلاف، اموات، گزشتگان، ذوی الحقوق، تازٕ مرحوٗمین، ییٚمہِ علاقٕکۍ جمیع مومن و مومنات یِم برحمت حق چھِ گٔمٕتۍ، سٲری کرُکھ دٲخل جنت۔ آمین۔ دٮ۪دِ فاطمہ زہرا سلام اللہ علیہا سٕنٛدِ نوٗرٕ سۭتۍ کرُکھ قبر پُر نوٗر۔ آمین۔ اسہِ سان کرُکھ دٮ۪دِ فاطمہ زہرا سلام اللہ علیہا سُنٛد شفاعت روزی۔ آمین۔ سون عاقبت کٔرزِ محمود۔ آمین۔ ییٚمہِ دُنیا نیٖزِ باتوبہٕ با ایمان۔ آمین۔ ییٚتھۍ ؤریَس منٛز حج بیت اللہ تہٕ زیارت ائمہ معصومین کٔرزِ نصیب۔ آمین۔ پروردگارا، عالم چھُ ظلمس منٛز ہٮ۪نہٕ آمُت، ظٲلم تہٕ جٲبر چھِ حٲوی گٔمٕتۍ۔ بہ پاسِ حضرت زہرا ظٲلم کرُکھ نیست نابود۔ یا اللہ۔ ظلم کر نیست نابود۔ یا اللہ۔ پروردگارا، امریکہ، اسرائیل تِہنٛدۍ حٲمی رسوا کٔرِتھ، ناکام کٔرِتھ کرُکھ نیست نابود۔ یا اللہ۔ عالم اسلامس کر امنیت، اخوت، ترقی تہٕ برادری عطا۔ آمین۔ فلسطین کٮ۪ن مظلوٗمن، لبنان کٮ۪ن مظلوٗمن کر امہِ ظلمہٕ کہِ گٹہٕ کار نِش جلدی نجات نصیب۔ آمین۔ بحرمت اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ وعجل فرجهم۔ پُر رونق مجلس ٲس۔ ظٲہِر صٲبن واتنٲے توٚتن، یوٚتن مجلس پتہٕ واتُن چھُ، تہٕ یقیناً وقتُک تقاضہٕ اوس، أتھۍ سۭتی پرہو کینٛہہ پتہٕ دردٕکی تہٕ بیٚیہِ دِمہو ذٲکِر صٲبس۔ وعلیکم السلام، وعلیکم السلام۔ ذٲکِر صٲبنہِ سلامتی باپتھ، جمیع مریضن ہٕنٛدِ شفایابی باپتھ پرو دٮ۪دِ فاطمہ زہرا سٕنٛدِس خدمتس منٛز بیٚیہِ ہدیہِ بلند تر صلوات۔ اللهم صل على محمد وآل محمد۔ الحمدللہ، ذٲکِر صٲبن تہِ اوٚن تشریف، اس لیے زیادٕ طولٲنی کلام کرو نہٕ کینٛہہ۔ تہٕ فقط تُہۍ چھِوٕے دٮ۪دِ فاطمہ زہرا سلام اللہ علیہا سٕنٛدۍ روزدار۔ تہٕ یِمن ایامن منٛز چھُ موقعہٕ میلان، یِمن ایامن منٛز چھُ فرصت میلان، کیازِ کہِ شاید کتاب چھِ کمٕے پہمتھ پران۔ اسہِ چھُنہٕ ییٚتہِ سُہ حساب کتاب، مثلاً لۄکٕٹۍ بٔڑۍ، مرد زن گژھو ورکشاپن منٛز، أسۍ گژھو کلاسن منٛز، أسۍ گژھو درسگاہن منٛز، تتہِ بوزہو، تتہِ پرہو، تتہِ وٕچھو۔ مگر یِم مجلس چھِ سانہِ خٲطرٕ درسگاہے، یِم مجلس چھِ سانہِ خٲطرٕ ہیٚچھنٕچہِ جایہِ۔ أسۍ چھِ یِمن مجلسن ہُنٛد انعقاد امے باپتھ کران کہِ اہلِ بیتن ہٕنٛدۍ معارف گژھن زیادٕ گژھٕنۍ، یہِ اسہِ پاے چھُ تتھ گژھِ ہُرٮ۪ر گژھُن، یہِ نہٕ اسہِ پاے چھُ سُہ تہِ گژھِ پاے لگُن، تہٕ اسہِ لگہِ پاے، پتہٕ واتناوو باقین تانٮ۪تھ تہِ۔ اختصار مدِ نظر تھٲوِتھ مقدمہٕ چینی کرو نہٕ کِہیٖنۍ، سیوٚدُے یِمو أکِس حدیثس پٮ۪ٹھ، یُس حدیث دٮ۪دِ فاطمہ زہرا سلام اللہ علیہا سٕنٛدِس ناوس سۭتۍ چھُ منسوب تہٕ پرٛژھان چھُ رسول خدا صلی اللہ علیہ وآلہ وسلم علی مرتضیٰ علیہ السلامس۔ عربی عبارت وٕچھِو کیٛاہ چھِ۔ قال النبي صلى الله عليه وآله لعلي: هل تدري لم سميت فاطمة؟ علی، کیٛاہ ژےٚ چھیا پاے فاطمہس کیٛازِ چھُ ناو آمُت تھاونہٕ فاطمہ؟ قال علي: لم سميت؟ امیر المومنین سٕنٛدِس أکِس أکِس گُفتارس منٛز چھُ ادب۔ امیر المومنین سُنٛد رسول خداے سٕنٛدِس حضوٗرس منٛز آسُن چھُ انسٲنیتس عروج۔ امیر المومنین علیہ السلام چھُ ہر جایہِ دِوان ہٲوِتھ رسول خدایس کۭژاہ عظمت چھُ، یہِ کوٗتاہ بُلند پایُک چھُ۔ اتٮ۪ن تہِ ونان، یُس مدینۃ العلمن باب العلم چھُ بنوومُت، سُہ کیٛاہ ونان؟ زن چھنہٕ پَیی۔ لم سمیت فاطمہ، رسول خدا ژٕے وَن، یا رسول اللہ ژٕے وَن، کیٛازِ چھُ فاطمہس فاطمہ ناو تھاونہٕ آمُت؟ رسول خدا صلی اللہ علیہ وسلم یُس سوال پانے اوس پرژھان، تتھ سوالس چھُ دوبارٕ سوال کران امیر المومنین علیہ السلام تہٕ جواب چھُ دِوان رسول خدا۔ انشاءاللہ تۄہہِ چھو پژھ، تۄہہِ چھو پَے، مگر تُہنٛدِ ایٖمانُک اظہار گژھِ بوٗزتھٕے، سُہ ترِ فکرِ۔ کیازِ چھِ ونان فاطمہس فاطمہ یا رسول اللہ؟ قال، فرمٲیش کٔر رسول خداین، لأنها فطمت هي شيعتها من النار، کیازِ کہِ یہِ فاطمہ رٹہِ پننٮ۪ن شیعن جہنمٕکہِ نارٕ نِش پتھ۔ اللهم صل على محمد وآل محمد۔ پروردگارا، واسطہٕ چھُ أمِس یہِ فاطمہ زہرا سُنٛد دُنیہکہِ نارٕ نِش، ٲخرت کہِ نارٕ نِش دِ نجات۔ آمین۔ دُنیہکیو مُشکلاتو نِش، ٲخرت کیو مُصیبتو نِش دِ نجات۔ آمین۔ تہٕ گوٚو فاطمہ زہرا سُنٛد اگر پیروکار بنیو، ضمانت چھو تٔمۍ سٕنٛدِس ناوس منٛز۔ أزکہِ تعبیٖر گارنٹی کیٛاہ چھِ؟ گارنٹی چھِ فاطمہ زہرا سلام اللہ سُنٛد ناوٕے، کردارٕچ چھنہٕ کتھٕے، شفاعت باقین مرحلن ہٕنٛز چھنہٕ کتھٕے۔ اکھ، فاطمہس کیازِ آو فاطمہ ناو تھاونہٕ؟ ببرکت رسول رحمت صلی اللہ علیہ وسلم، ببرکت علی مرتضیٰ، أسۍ یِہنٛدۍ پیروکار چھِ زٲنیاب گژھان کہِ امہِ باپتھ تاکہِ شیعہ بچن۔ تہٕ کتٮ۪ن بچن؟ ضروٗری چھُنہٕ یُتُے یوت، نعوذ باللہ، أمِس آسن جہنمس ژھٕنان یہِ دی تھپھ۔ نہ، ییٚلہِ فاطمہ زہرا سلام اللہ علیہ سُنٛد کردار اپناوو، فاطمہ زہرا سلام اللہ علیہ سٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکو، انسان سٕنٛدِ خٲطرٕ چھُ جہنم حرام سپدان۔ اصلی مراد چھُ تی۔ پکو تھوڑا برونٛہہ کُنتھ، تفصیٖل ونو برونٛہہ کُن۔ فاطمہ زہرا چھُ بیٛاکھ ناو، یتھ ناوسٕے سۭتۍ أمِس چھُ، فاطمہ چھُ اکھ ناو، زہرا چھُ بیٛاکھ ناو۔ فاطمہ تہٕ زہرا۔ امام جعفر صادق علیہ السلام، سٲنِس شیٚیمِس امامس چھُ پرژھان محمد بن عمارہ۔ شیخ صدوق رضوان اللہ تعالیٰ علیہ چھُ یہِ روایت مانع الاخبارس منٛز نقل کران۔ أمۍ کوٚر سوال، سألت ابا عبد اللہ علیہ السلام، امام جعفر صادق علیہ السلامس پرژھُن، عن فاطمہ لما سمیت الزہرا، فاطمہ ناو چھُس تہٕ زہرا کیازِ چھِس ونان، یا تُہنٛزِ دٮ۪دِ کیازِ چھُ آمُت زہرا ناو تھاونہٕ؟ فقال، فرمٲیش کٔر امام جعفر صادق علیہ السلامن اتھ سوال کِس جوابس منٛز، لأنها كانت إذا قامت في محرابها۔ عام طور چھِ مسجد خٲطرٕ محراب آسان، امام بارس خٲطرٕ محراب آسان، مگر اصل چھُ یتھ جایہِ تہِ کھڑا گژھو، یِہے چھِ جایہِ مسجد آسان، یِہے چھِ جایہِ محراب آسان، یِہے چھِ جایہِ عبادت آسان۔ ییٚلہِ فاطمہ زہرا کھڑا ٲس گژھان محرابس منٛز، ظهر نورها لأهل السماء، ظٲہِر اوس آسمان کٮ۪ن روزن والٮ۪ن ہٕنٛدِ خٲطرٕ نوٗرا گژھان، كما تظهر نور الكواكب لأهل الأرض، یِتھ کٔنۍ آسمانٕکۍ تارک زٔمیٖن ہٕنٛدٮ۪ن بسکِندرن تہٕ روزن والٮ۪ن ہٕنٛدِ خٲطرٕ چھِ چمکان۔ زہرا سٕنٛدِ عبادت سۭتۍ اوس یِتھے کٔنۍ آسمان والٮ۪ن ہٕنٛدِ خٲطرٕ نوٗر پرٛزلان۔ اللهم صل على محمد وآل محمد۔ مکحوٗل چھُ ونان، مےٚ پرُژھ امیر المومنین علیہ السلامس فضیلتن متعلق۔ امیر المومنین علیہ السلامن ووٚن، دوٚپُن، پیغمبرس ییٖتیٛاہ تہِ صحابہٕ ٲسۍ تہٕ بیٚیہِ کٕم صحابہٕ، یِم پٔزۍ پٲٹھۍ بڑِ پایِکۍ صحابہٕ ٲسۍ، یِمو حقیٖقت، واقعیت، دیٖن روٚچھمُت اوس۔ اتٮ۪ن اتھ روایتہِ منٛز محافظین، یِم حفاظت کرن وٲلۍ ٲسۍ، کتھ دیٖنس، کتھ اچھٲیی، کتھ حقس، نہ کہِ تِم یِم لُرٕ پار کرن وٲلۍ ٲسۍ، کیازِ کہِ قرآنس منٛز ییٚتہِ سورہ جمعہ چھُ، تتہِ چھُ سورہ منافقون تہِ۔ ییٚتہِ مومنن ہٕنٛز صفت بیان چھِ آمٕژ کرنہٕ، تتہِ چھِ منافقن ہٕنٛز۔ وُنی اوس میون عزیز ونان، فاطمہ زہران چھِ وصیتٕے کٔرمٕژ، میٲنِس جنازس منٛز گژھن نہٕ منافق آسٕنۍ۔ تہٕ یہِ چھُنہٕ منافق أزکہِ زمانہٕ یوت، آیندٕ یِنہٕ وول، تمہِ زمانہٕ تہِ ٲسۍ منافق۔ امیر المومنین علیہ السلام تہِ تِمن بڑٮ۪ن صحابن ہٕنٛز کتھ کران۔ معتبر صحابن ہٕنٛز کتھ کران، تعبیر امیر المومنین أمِس مکحولس کران، دپان چھُس، لقد علم المستحفظون، تِم صحابہٕ یِم حفاظت کرن وٲلۍ ٲسۍ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدِس دیٖنس، تٔمۍ سٕنٛدِس ہر کُنہِ قدرِ تہٕ ارزش وٲلِس چیٖزس، بہٕ چھُس تِمن ہر کُنہِ چیٖزس شریٖک۔ ییٖژاہ تِمن فضیلت چھِ، تتھ منٛز چھُس بہٕ تہِ سۭتۍ سۭتۍ۔ مگر اے مکحول، مےٚ حظ چھِ کینٛہہ فضیلتہٕ تِمہٕ یتھ منٛز نہٕ کانٛہہ شریٖک چھُ کِہیٖنۍ، یتھ منٛز نہٕ کٕہٕنۍ چھُ مےٚ شریٖک۔ کٕم یِم معتبر تریٖن صحابہٕ چھِ، تِم تہِ چھِنہٕ یِمن فضیلتن منٛز شریٖک کِہیٖنۍ۔ روایت تیٖژاہ مفصل، امیر المومنین علیہ السلام بیان کران، مکحول کن تھاوان تہٕ اسہِ تام واتناوان۔ تہٕ تِم کۭتیاہ فضیلت چھِ؟ 70 فضیلت۔ بیوٚن بیوٚن کٔرِتھ امیر المومنین علیہ السلام بیان کران کہِ یِم 70 فضیلت چھِ مے یٲژ، بڑٮ۪ن بڑٮ۪ن صحابو منٛز تہِ چھنہٕ یِمو منٛز کٕہٕنۍ۔ اللهم صل على محمد وآل محمد۔ چونکہ ترٛٮ۪ن منٛز چھس فاطمہ زہرا سلام اللہ علیہا شریٖک، اگرچہ اہل سنت بٲے تہِ چھِ قٲیِل، فاطمہ زہرا سلام اللہ علیہا تہِ چھِ صحابہٕ۔ صحابہٕ گوٚو ییٚمِس رسول خداے سٕنٛز صحبت آسہِ ہا، ییٚمِس تٔمۍ سٕنٛدِس حضوٗرس منٛز ووٚتھمُت بیوٗٹھمُت آسہِ، ییٚمۍ تٔمۍ سُنٛد وعظ تہٕ نصیحت بوٗزمُت آسن، ییٚمۍ تٔمۍ سٕنٛدۍ حدیث یاد تھٲومٕتۍ آسن۔ تہٕ فاطمہ زہرا سٕنٛدِ کھۄتہٕ کُس، فاطمہ زہرا سلام اللہ علیہا سٕنٛدِ کھۄتہٕ کُس دیٖنُک محافظ، حدیث یاد تھاون وول، حدیثن ہُنٛد تبلیغ تہٕ ترویج کرن وول؟ ترٛٮ۪ن منٛز چھِ، أمۍ ووٚن کٕہٕنۍ چھُنہٕ شریٖک۔ مگر اتٮ۪ن چھُ فکرِ تران پانے، کیازِ کہِ زہرا تہٕ علی چھُ اکھ، یِم چھِنہٕ زٕ کِہیٖنۍ۔ تہٕ یِمن ترٛٮ۪ن ہُنٛد کرو اشارٕ، تۄہہِ چھُو یاد، مگر مےٚ چھُ ییٚتٮ۪ن امہِ باپتھ ونُن کہِ تُہۍ وٕچھِو، یُس علی علیہ السلام چھُ مکحولس ونان، مےٚ حظ چھِ تِژھ 70 خصلتہٕ، مےٚ حظ چھِ تِتھۍ 70 درجہٕ، مےٚ حظ چھِ تِتھۍ 70 فضیلت، یتھ منٛز نہٕ کانٛہہ شریٖک چھُ۔ تہٕ ترٛٮ۪ن ہُنٛد چھُ اتٮ۪ن فاطمہ زہرا سلام اللہ علیہا سُنٛد ناو آمُت، اس لیے تِم ترٛےٚ کرو بیان۔ تِم ترٛےٚ کرو بیان۔ یِمو منٛز چھِ 17ہِم روایت کیٛاہ چھِ ونان؟ السابعة عشرة، 17ہِم۔ فإن الله عز وجل زوجني فاطمة وقد كان خطبها أبو بكر وعمر۔ یُتھُے مےٚ خۄدایَن کوٚر فاطمہ زہرا سۭتۍ خانٛدر، نتہٕ ٲسۍ تٔمِس خواستگار، نتہٕ ٲسۍ تٔمِس نِش آمٕتۍ، رسول خۄدایَس نِش آمٕتۍ ابو بکر تہٕ عمر۔ رٮ۪وایتہِ ہُنٛد پانے چھُس نہٕ وَنان، تہِ چھُ رٮ۪وایتہِ منٛز درج۔ تِم تہِ ٲسۍ آمٕتۍ، مگر رسول خۄدا صلی اللہ علیہ وسلمن ووٚن، یہِ چھُ کار خۄداے سٕنٛدِس اَتھس منٛز۔ خۄدا ییٚمِس مُتعلِق یژھِ، تۄہہِ کٔرٕو خواستگٲری، أسۍ وٕچھو خۄدا کیٛاہ وَنہِ، أسۍ وٕچھو خۄدا کیٛاہ وَنہِ۔ امیر المومنین علیہ السلام ونان، فزوجنی اللہ من فوق سبع سماوات۔ یہِ اوس پروردگار ییٚمہِ ستو آسمانو پٮ۪ٹھٕ مےٚ فاطمہ زہرا سلام اللہ علیہا سۭتۍ خانٛدر تہٕ نکاح کوٚر۔ اللهم صل على محمد وآل محمد۔ دپان، فقال رسول اللہ صلی اللہ علیہ وسلم، خداے سٕنٛدِ رسوٗلن کٔر فرمٲیش۔ کیٛاہ ووٚنُن؟ دوٚپُن، ہنیئا لک یا علی، بہتریٖن نعمت دِژنَے، بہتریٖن نعمت دِژنَے، مُبارک ٲسنَے علی، مُبارک ٲسنَے۔ فإن اللہ عز وجل زوجک فاطمہ سیدۃ نساء اہل الجنہ۔ خدایَن کوٚرُے ژےٚ خانٛدر فاطمہ سۭتۍ، یۄس سردار چھِ جنتہٕ کٮ۪ن مستوراتن ہٕنٛز۔ اللهم صل على محمد وآل محمد۔ سٲری شیعہ سُنی چھِ متفق یتھ کتھِ پٮ۪ٹھ۔ یہِ چھُ جایہِ جایہِ پیغمبرن ووٚنمُت، یۄس بہٕ ییٚمہِ پتہٕ کتھ ونہٕ۔ وہی بضعة منی، فاطمہ، کۄس فاطمہ؟ میانہِ جگرُک پارٕ تہٕ جگرُک ٹُکرٕ۔ اللهم صل على محمد وآل محمد۔ امیر المومنین سوال کران، میانہِ جگرُک پارٕ، میانہِ جگرُک ٹُکرٕ، أمِس سۭتۍ کوٚر نَے خانٛدر۔ امیر المومنین ونان، یا رسول اللہ، اولست منک، کیٛاہ بہٕ چھُس نا چانہِ جگرُک پارٕ کینٛہہ؟ کیٛاہ بہٕ چھُس نا چون حصہٕ کینٛہہ؟ بہٕ چھُس نا چون نفس کینٛہہ؟ بہٕ چھُس نا کٕہٕنۍ؟ میانہِ تعبیر، بہٕ چھُس نا کٕہٕنۍ؟ فاطمہ اگر چانہِ جگرُک پارٕ چھُ، بہٕ کیٛاہ چھُس؟ پرٛژھان، بہٕ کیٛاہ چھُس؟ فقال بلی، دوٚپنس آ، دوٚپنس آ۔ أولست منك یا رسول اللہ، بہٕ چھُس نا ژےٚ منٛزٕ، بہٕ چھُس نا ژےٚ منٛزٕ؟ فقال بلى، دوٚپنس آ۔ یا علی وأنت مني وأنا منك، علی ژٕ چھُکھ میانہِ سۭتۍ تہٕ بہٕ چھُس چانہِ سۭتۍ۔ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد۔ اللهم صل على محمد وآل محمد۔ کتھ چھِ جناب مکحولس ووٚن امیر المومنین علیہ السلامن، 70 خصلت چھِ مےٚ تِم یِم نہٕ باقین چھِ۔ وُنہِ چھِ أسۍ تِمو منٛز اکٲے ونان، ترٛیٚیہِ ژورِ لٹہِ کوٚروٕ صلوات۔ یہِ چھُ أکسٕے منٛز، أکِس بندس منٛز چھِ یِم چیٖز کہِ خداین کوٚرُے ژےٚ خانٛدر۔ تہٕ ہر کٲنٛسہِ سۭتۍ نہٕ کینٛہہ، سُہ تہِ فاطمہ ہس سۭتۍ۔ تہٕ یہِ فاطمہ کۄس چھِ؟ جنتہٕ کٮ۪ن زنانن ہٕنٛز سردار۔ یہِ فاطمہ کُس چھُ؟ میانہِ جگرُک پہرٕ۔ امہِ پتہٕ بہٕ کُس چھُس تیٚلہِ؟ بہٕ چھُس نا کٕہٕنۍ؟ ژٕ تہِ، ژٕ میانہِ سۭتۍ، بہٕ چانہِ سۭتۍ۔ امہِ پتہٕ امیر المومنین علیہ السلام ونان، رسول خداین ووٚن مےٚ، رسول خداین ووٚن مےٚ، كيميني من شمالي لا أستغني عنك في الدنيا والآخرة۔ ژٕ تہٕ بہٕ چھُکھ دٔچھِنۍ تہٕ کھووُر اَتھٕکۍ پٲٹھۍ۔ یِم دۄنوَے اکھ أکِس خٲطرٕ نیاز مند چھِ آسان۔ دٔچھُن اَتھٕ چھُنہٕ بے نیاز کھوورِس اَتھس نِش، کھووُر اَتھٕ چھُنہٕ بے نیاز دٔچھنِس اَتھس نِش۔ تہٕ یِم دٔچھِنۍ اَتھٕ چھِ دُنیاہَس منٛز، یِم دۄشوَے اَتھٕ چھِ دُنیاہَس منٛز تہِ یِکوَٹَے، ٲخرتَس منٛز تہِ آسَن یِکوَٹَے۔ اللهم صل على محمد وآل محمد۔ یہِ اوس ستتھو منٛز اکھ، یہِ اوس ستتھو منٛز اکھ، 17ہِم۔ وٕچھِو وۄنۍ، ستتھو منٛز 41ہِم، ستتھو منٛز 41ہِم۔ مےٚ چھُ یژھُن ییٚتٮ۪ن وَنُن، یُس اَسہِ سۭتۍ رابطہٕ تھایہِ، فاطمہ زہرا سلام اللہ علیہا سٕنٛدِس ناوَس پٮ۪ٹھ چھُ علی علیہ السلام تہِ ناز کران۔ امیر المومنین، گۄڈٕ خدا، پتہٕ رسول خدا، پتہٕ علی سٕنٛز عظمت، اتھ منٛز چھنہٕ زٕ رایہِ کِہیٖنۍ۔ فاطمہ زہرا سلام اللہ علیہا چھِ معصوم، مگر امام چھنہٕ۔ علی چھُ معصوم تہِ، علی چھُ امام تہِ۔ تمہِ پتہٕ تہِ فاطمہ زہرا سٕنٛدِس ناوس سۭتۍ سۭتۍ پنُن اعتبار، پنُن فضیلت، پنُن درجہٕ بیان کران۔ امہِ پتہٕ ونان 41مِس اتھ حدیثس منٛز، وأما الحادية والأربعون، 41ہِم، فإني سمعت رسول الله صلى الله عليه وآله وسلم يقول أبشر يا علي۔ مےٚ وُچھ رسول خدا بار بار مےٚ ونان، علی، بشارت ٲسۍ نَے۔ کمہِ باپتھ بشارت؟ فإن جبرائيل أتاني، یُتھُے جبرائیل مےٚ نِش چھُ یِوان، نٲزِل چھُ گژھان، فقال لي يا محمد صلى الله عليه وآله وسلم، ادٕ چھُ مےٚ ونان، اے محمد، إن الله تبارك وتعالى نظر أصحابك۔ اے محمد، خدا تبارک و تعالیٰ ہن کٔر چانٮ۪ن سارنٕے صحابن نظر، وٕچھِن، وٕچھِن، پرکھٲوِن۔ فوجد ابن عمك، امہِ پتہٕ لوٚبُن چون پِتُر بوے۔ اوٚتتھ تام تہِ چھُنہٕ اَسہِ سۭتۍ مربوٗط کینٛہہ، مگر وختنك على ابنة فاطمة، بیٚیہِ کُس لوٚبُن؟ چون پِتُر بوے، یُس فاطمہ زہرا سُنٛد شوہر چھُ۔ کیٛاہ لوٚبُن؟ خير أصحابك، ساروی اصحابو کھۄتہٕ بہتر۔ فجعله وصيك، اس لیے دیُتُن چون وصی قرار، والمؤدي عنك، چون پیغام رسان دیُتُن یۄہے علی قرار۔ اللهم صل على محمد وآل محمد۔ علی علیہ السلام ونان، پیغمبرس ووٚن جبرائیلن، چانہِ فاطمہ زہرا سُنٛد خاندار ساروی صحابو کھۄتہٕ بہتر، ساروی کھۄتہٕ بہتر، اسی لیے بنوو چون جانشین۔ فاطمہ زہرا سُنٛد ناو اتٮ۪ن شریٖک، نتہٕ کیٛاہ ونیو علی علیہ السلامن؟ 70 مورد چھِ تِم، ییٚتہِ نہٕ بٔڑۍ بٔڑۍ صحابہٕ یِمن محافظ ونو، تِم چھِنہٕ مےٚ منٛز شریٖک۔ تہٕ سُہ چھُ اَسہِ حل کوٚرمُت گۄڈَے، کیٛازِ کہِ علی علیہ السلامس تہٕ فاطمہ زہراہس چھَنہٕ فرق کِہیٖنۍ۔ خاندر کٔرِتھ چھُ اِنسانس شریٖکِ حیات آسان۔ تہٕ اگر اتھ شریٖکِ حیاتس تعبیٖر کرو، روح تہٕ بدن، نہ لگہِ ژھُرُے روح کُنہِ، نہ لگہِ ژھُرُے بدن کُنہِ۔ اکھ انسان، یہِ مرد ٲسۍتن یا زٔنۍ ٲسۍتن، روح تہٕ بدن ییٚلہِ رلہِ، یہِ چھُ بنان اکھ۔ تہٕ فاطمہ زہرا سلام اللہ علیہا تہٕ امیر المومنین چھِ امے اعتبار، تہٕ توے چھُ ییٚتٮ۪ن شریٖک تھاوان۔ فاطمہ زہرا چھُنہٕ بیوٚن کڑان کینٛہہ۔ تہٕ حتیٰ اگر امیر المومنین اتٮ۪ن چھُ ونان، انا مدینۃ العلم وعلی بابہا، ووٚن رسول خداین، مگر کۭتہن سوالن چھُ پھُٹ کڑان امیر المومنین فاطمہ زہرا سلام اللہ علیہس نِش۔ توکُن گژھو نہٕ أسۍ وۄنۍ کینٛہہ، تتھ کرو نہٕ تشریح کینٛہہ، مگر ییٚتٮ۪ن کیٛاہ ونو؟ دپان، أمۍ ووٚن مےٚ، فاطمہ زہرا یۄس چٲنۍ کوٗر چھِ، تٔمۍ سُنٛد خاندار، یہِ چھُے ساروی کھۄتہٕ افضل، یہِ بنووُے اَسہِ چون جانشین۔ امہِ پتہٕ ستتھِم، یِمو ستتھو منٛز ٲخری، یہِ چھُ تۄہہِ وِردِ زبان۔ عام طور چھِ أسۍ یہِ قرآنس تمسک کران، یۄس سرلوحِ کلام مواعظن ہٕنٛز آیت چھِ آسان، یہِ آیت تطہیر یۄس تۄہہِ وِردِ زبان چھُ، عام طور چھِ أسۍ فاطمہ زہرا سٕنٛدِ زبانہِ بوزان۔ مگر ییٚتٮ۪ن امیر المومنین بوزناوان، واما السابعون، ستتھِم فضیلت یۄس مےٚ منٛز چھِ تہٕ بیٚیہِ کٲنٛسہِ صحابس چھنہٕ کینٛہہ۔ فإن رسول الله صلى الله عليه وآله نومني زوجتي فاطمة وابني الحسن والحسين ألقى علينا عباء قطوانية۔ رسول خدا آو، بہٕ، میٲنۍ خاندارِنۍ فاطمہ زہرا، میٲنۍ زٕ نیٚچی حسن تہٕ حسین ژایہِ أکِس ژادرِ تل، أکِس ژادرِ تل۔ تعبیر اتھ قطوانی، قطوانی یعنی سوٗتٕچ ژادر، اتھ ژادرِ تل ژایہِ۔ فانزل الله تبارك وتعالى فينا، سانہِ خٲطرٕ کٔر خدا تبارک و تعالیٰ ہن نٲزِل، انما يريد الله ليذهب عنكم الرجس اهل البيت ويطهركم تطهيرا۔ اللهم صل على محمد وآل محمد۔ فكان سادسنا، أسۍ ٲسۍ پانٛژے، مگر یُتھُے جبرائیل آو یہِ آیت ہٮ۪تھ، تٔمۍ ووٚن پیغمبرس، بہٕ چھُسے شیٚیِم، سُہ تہِ گوٚو اتھ ژادرِ تل وٲلِتھ۔ اللهم صل على محمد وآل محمد۔ یِم ٲسۍ تِمو ستتھو منٛزٕ ترٛےٚ، ییٚتٮ۪ن امیر المومنین چھُ مکحولس ونان کہِ مےٚ حظ چھِ تِم فضیلت یِم نہٕ باقین چھِ۔ کہِ یِمن ترٛٮ۪ن منٛز ٲس یہِ دٮ۪د فاطمہ زہرا سلام اللہ علیہا برابر شریٖک۔ دٮ۪د فاطمہ زہرا سلام اللہ علیہا خاندارِنۍ، أمِس خاندارنہِ ہُنٛد خاندار، أمِس خاندارنہِ ہُنٛد خاندار، میٲنۍ خاندارِنۍ، میٲنۍ شُرۍ، آیہِ تطہیٖرُک نٲزِل۔ تہِ چھِ فاطمہ زہرا کۭژاہ عظمت واجِنۍ گژھِ آسٕنۍ۔ تہٕ ییٚمِس فاطمہ زہراہس مُتعلق امام ونان کہِ قرآنس منٛز چھُ خدا ونان شب قدرِ مُتعلق، وما ادراک ما لیلۃ القدر۔ یا رسول اللہ صلی اللہ علیہ وسلم، لیلۃ القدر چھِ مے پاے، تہِ کیٛاہ گوٚو؟ ژٕ رسول ٲسِتھ، عظمت وول ٲسِتھ، ژےٚ تہِ چھے نہٕ امِچ وٲقفیت کینٛہہ۔ تہٕ سٲنۍ امام ونان، اتٮ۪ن چھُ پروردگار تعبیر مصداقن کران، یعنی امام تانۍ ونان، وما ادراک ما لیلۃ القدر، تۄہہِ کیٛاہ پاے چھو سٲنۍ دٮ۪د فاطمہ زہراہس کیٛاہ عظمت تہٕ کیٛاہ مقام؟ اللهم صل على محمد وآل محمد۔ اور واتو نہٕ کینٛہہ، اور واتہِ نہٕ کٕہٕنۍ۔ کٕہٕنۍ ہیٚکہِ نہٕ دٮ۪دِ فاطمہ زہرا سلام اللہ علیہ سُنٛد جورٕ ٲسِتھ، کٕہٕنۍ ہیٚکہِ نہٕ امامن برابر بٔنِتھ۔ البتہ تِہُنٛد خٲدِم بنُن، تِہُنٛد غلام بنُن، تِہُنٛد پیروکار بنُن، تِہُنٛد شیعہ بنُن، یہِ چھِ اَسہِ ذِمہٕ دٲری۔ یہِ چھُ اَسہِ سارنٕے وننہٕ آمُت۔ تہٕ جناب سلمان رضوان اللہ تعالیٰ علیہ، صحبت ٲسٕس دٮ۪دِ فاطمہ زہرا سٕنٛز۔ میانیو عزیزو، مےٚ چھُنہٕ باسان ییٚتٮ۪ن آسہِ کانٛہہ 100 وُہُر، مگر سلمانہ چھُ 100 وُہرِ کھۄتہٕ زیادٕ ستن سمندرن ہُنٛد آب چٮ۪تھ یِوان تہٕ اسلام قبوٗل کران۔ کینٛہَن رِوایتَن منٛز 100 کھۄتہٕ زیادَے تعبیٖر کٔرِتھ، بہٕ تھاوٕ پننہِ اعتبار 100 گوٚو واریاہ، 100 گوٚو واریاہ۔ تہٕ أسۍ ہے وٕنہِ تَمہِ اعتبار شُری چھِ سٲری۔ مگر ییٚلہِ توٚرُس فِکرِ، فاطمہ زہرا سلام اللہ علیہا، رسول خدا، امیر المومنین، امام معصومین، دِلہٕ جان اوس یِمن خٲدِم بٔنِتھ۔ تہٕ تۄہہِ تہٕ مےٚ چھَنہٕ سۄ خدمت میسرٕے، یۄس خدمت سلمان اوس انجام دِوان، یۄس خدمت جناب سلمان اوس بجا انان۔ روایتہِ منٛز آمُت، جناب سلمان رضوان اللہ تعالیٰ علیہ چھُ اَکہِ دۄہ حضرت زہرا سلام اللہ علیہا سٕنٛدِ گرٕ کِنۍ پکان۔ اتہِ وٕچھِن، دخل باب کوٚرُن، اجازت موٚنگُن، ژاو فاطمہ زہرا سلام اللہ علیہا سُنٛد گرٕ۔ سلمان ونان، بہٕ یُتھُے اور ژاس، اتہِ وٕچھِم، وعلیکم السلام ورحمۃ اللہ، اتہِ وٕچھِم فاطمہ زہرا سلام اللہ علیہا گرٛٹہٕ پِہان۔ یہِ ٲس گرٛٹہٕ پِہان۔ گرٛٹہٕ پِہان پِہان ٲسِس اَتھٕ گٔمٕتۍ زخمی۔ اَتھن اوس لوٚگمُت بستہٕ کھژمٕژ تہٕ تِم بستہٕ آسہٕ پھچمٕژ۔ مےٚ دوٚپمَس، یا زہرا، ژےٚ دِژٕے رسول خدایَن خٲدمہ، کٲم کرن واجِنۍ، تٔمِس کیٛازِ چھَکھ نہٕ کٲم ہٮ۪وان؟ دوٚپنم، سلمان، ییٚمہِ دۄہ پروردگار سٕنٛدِ رسوٗلن، میٲنۍ بابن، رسول خدا صلی اللہ علیہ وسلم فضہ مےٚ خدمت کرنہٕ خٲطرٕ دِژ، تٔمۍ کٔر مےٚ تٔتھی سفٲرِش۔ دوٚپُن، فاطمہ، أڑ کٲم آسکھ کران ژٕ، أڑ کٲم آسہِ کران فضہ۔ فاطمہ ونان سلمانس، مےٚ تھوٚو تمے دۄہ پٮ۪ٹھٕ، اسہِ نیوٗ پانہٕ ؤنۍ فٲصلہٕ، فضن تہٕ مےٚ، اکہِ دۄہ آسہِ کران کٲم فضہ، بیٚیہِ دۄہ آسہِ کٲم کران زہرا۔ آز چھِ کٲم میٲنۍ، تہٕ اس لیے ٲسٕس کٲم کران تہٕ بستہٕ کھژم اتھن، امہِ باپتھ چھُ خوٗن وسان۔ سلمان ونان، یُتھُے بہٕ حضرت زہرا سلام اللہ علیہ سۭتۍ یِم کتھٕ چھُس کران، مجلس منٛز اوس امام حسین۔ چوٗنٛکہِ امام حسین اوس تازٕ بدُنیا آمُت، بہٕ اوسُس مُبارکس آمُت۔ تہٕ مےٚ وُچھ، یُس یہِ مجلس منٛز حسین علیہ السلام چھُ، ماجہِ ہٕنٛدِ مایہِ أمۍ لوگ ودُن، ماجہِ ہٕنٛدِ مایہِ أمۍ لوگ ودُن۔ تہٕ مےٚ ونیو جناب زہرا سلام اللہ علیہس، ولہٕ بہٕ للون حسین، یہِ چھُ مجلس منٛز، بہٕ لراوس منٛزُل، تہٕ ژٕ کرکھ پنٕنۍ کٲم۔ تہٕ اورٕ ووٚن حضرت زہرا سلام اللہ علیہن، دوٚپُن، اے سلمان، نہ، أمِس چھِ ماجہِ ہٕنٛز ماے۔ اگر وۄنۍ ژےٚ اَتھٕ بٹاونُے چھُے، اگر ژےٚ مےٚ مدد کرنُے چھُے، تیٚلہِ کرکھ ژٕ گرٛٹٕچ کٲم، ژٕ پِہکھ گرٛٹہٕ، بہٕ للون حسین علیہ السلام۔ توجہ، یعنی تۄہہِ تہٕ میانہِ خٲطرٕ، اگر أسۍ یژھو، أسۍ حض پِہو حضرت زہرا سلام اللہ علیہ سُنٛد گرٛٹہٕ، مُمکِن چھُنہٕ۔ أسۍ ألراوہون امام حسین علیہ السلام سُنٛد منزُل، سانہِ خٲطرٕ چھَنہٕ مُمکِنٕے، سانہِ خٲطرٕ چھُنہٕ یہِ مُمکِن۔ تہٕ أسۍ واتو توٚتَن، یہِ وۄنۍ فاطمہ زہرا سلام اللہ علیہ امر کرِ، کم سے کم تتھ امرس کرو، تتھ امرس کرو تابعدٲری، سُہ امر مانو، واتو توٚتَن، مگر گۄڈٕ وٕچھو، گۄڈٕ وٕچھو کیٛاہ چھِ یِم دِوان، کیٛاہ چھِ یِم بخشان۔ دپان مگر سلمانن یُتھُے بوٗز فاطمہ زہرا چھِ خٲہِش کران کہِ بہٕ پِہہِ گرٛٹہٕ، یہِ آو، أمۍ لوگ گرٛٹہٕ پِہُن۔ یُتھُے جناب سلمان چھُ فاطمہ زہرا سلام اللہ علیہ سٕنٛدِس گرس منٛز گرٛٹہٕ پِہان، اذان چھِ گژھان۔ جناب سلمانس چھُ کنن گژھان، اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر، بٲنگ چھِ واتان حی علی خیر العمل، حی علی خیر العملس پٮ۪ٹھ۔ سلمان چھُ امہِ گرٛٹہٕ پٮ۪ٹھٕ اَتھٕ تُلان، زہرا سلام اللہ علیہا، مےٚ چھا اجازت بہٕ یِمہٕ گۄڈٕ نماز پٔرِتھ؟ فاطمہ زہرا سٕنٛدِس گرس منٛز گرٛٹہٕ پِہنٕچ کامہِ کھۄتہٕ تہِ چھُ زیادٕ ضروٗری نمازٕے، نمازٕے چھِ ضروٗری۔ دپان بہٕ گوس مسجد منٛز، مسجد نبوی منٛز چھِ نماز، رسول خدا چھُ جماعت پرناوان۔ نظرا کٔرٕم، علی علیہ السلام چھُنہٕ اتٮ۪ن، مگر ییٚلہِ نماز مۄکلے، مےٚ وُچھ علی تہِ چھُ صفس منٛز کھڑا۔ بہٕ گوس علی علیہ السلامس نِش دوان دوان، دوٚپمس، علی، تُہۍ ٲسِو نہٕ گرِ تشریف فرما کینٛہہ۔ بہٕ آیوس مُبارکس، تتہِ وٕچھِم حضرت زہرا پانے کٲم کران۔ کٲم کران کران ٲس گرٛٹہٕ پِہان، گرٛٹہٕ پِہان پِہان ٲسِس اتھن ہٹہٕ کھژمژ، اتھن اوس خوٗن وسان۔ دپان علی علیہ السلام گوٚو محزوٗن، غمگیٖن گوٚو، یُتھُے سلمانٕنۍ کتھ بوٗزُن، کیازِ کہِ سلمان چھُ اہلِ بیتن ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکان، یہِ کرِ نہٕ مذاق کینٛہہ، یہِ ونہِ نہٕ بٔلی بٔلی کینٛہہ، یہِ کرِ نہٕ ٹھٹھٕ کینٛہہ۔ أمۍ سُنٛد ونُن تہٕ أمۍ سٕنٛدِس رویس تغیٖر گژھُن۔ سلمان رضوان اللہ تعالیٰ علیہ ونان، علی علیہ السلام مولا گوٚو جلدی جلدی، یہِ درٛاو جلدی جلدی۔ مگر وُنہِ لٔج نہٕ تٲرٕے، أسۍ چھِ وُنہِ مسجد منٛزٕے۔ مسجد ہُنٛد اکھ احکام چھُنہ، أسۍ چھِ وُنکیٚس مسجد منٛز۔ اگر مسجد منٛز جماعت آسہِ، یوٚتتھ تام جماعتٕکۍ صفہٕ موجود آسن، توٚتتھ تام نہ چھِ قامتٕچ ضروٗرت تہٕ نہ چھِ بانگٕچ ضروٗرت۔ مگر صفو علاوٕ تہِ چھُنہ انسان وُنہِ أتھی آسان، سلام پٔر، سلام پتہٕ پانہٕ ؤنۍ کٔر اتھٕ واس، پانہٕ ؤنۍ کرو ملاقات۔ یہِ ما چھُ کہِ تکبیرۃ الاحرام گٔنٛڈ نماز، سلام پھِر تہٕ دروازس پٮ۪ٹھ سٲری۔ اگرچہ اڑٮ۪ن ہٕنٛز نماز چھِ یِژٕے آسان، اڑٮ۪ن ہٕنٛز نماز چھِ یِژٕے آسان۔ تہٕ یقیناً ٹاٹھیو عزیزو، اگر نہٕ اَسہِ یِم 5 منٹ نیرن، یِمن 5 منٹن حضرت زہرا سٕنٛز تسبیح پرو، تہٕ أسۍ وَنوا پننِس پانس حضرت زہرا سٕنٛدۍ پیروکار؟ أسۍ وَنو حضرت زہرا سٕنٛدۍ چھِ؟ یہِ مےٚ وَنُن چھُ، تانٮ۪تھ تھاوٕ بہٕ سٲرسٕے ٹھانڈٕے، کیٛازِ میون اختصار تھاوو مدِ نظر۔ تسبیح حضرت زہرا سُمتھ چھَنہٕ مےٚ فرصتٕے۔ تہٕ یہِ انعام آسہِ میانہِ خٲطرٕ، یُس انعام وٕنی امیر المومنین دی؟ حدِ اقل نمازِ منٛز ہٮ۪کن قصوٗرات ٲسِتھ۔ نماز چھِ امیر المومنین سٕنٛز، نماز چھِ فاطمہ زہرا سلام علیہا سٕنٛز۔ تمیُک مطلب گوٚو نہٕ أسۍ وَنو تِمو پٔر نماز، أسۍ ہٮ۪کو نہٕ نماز پٔرِتھ۔ البتہ تِم چھِ امام، أسۍ چھِ ماموٗم۔ أسۍ چھِ ماموٗم۔ تِہنٛزِ نمازِ سۭتۍ گژھِ سٲنۍ نماز تہِ قبوٗل۔ جماعت چھِ تٔمۍ سٕے یُس جماعتس منٛز آو۔ جماعتس منٛز یِم گرِ بیٚہن، صفن نِش دوٗر روزن، صفن منٛز وصل آسن نہٕ کِہیٖنۍ، تِم پٔرۍتن کۭژاہ تہِ جماعت، سۄ یی نہٕ جماعت۔ تہٕ اَسہِ چھِ جماعت انشاءاللہ امیر المومنین سٕنٛز جماعت، سُہ چھُ امام المتقین، أسۍ چھِ پننِس پانس ونان پرہیزگار، اس لیے آسہِ سانہِ نمازِ تِہنٛدِ سۭتۍ بجر۔ وۄنۍ آسٮ۪م نہٕ پٔرمٕژٕے نماز، تِہنٛز چھنہٕ کتھ۔ کتھ چھِ یِم نماز پران چھِ، نمازِ منٛز چھُ یِوٲنی ہُپٲرۍ یِم خیال، یپٲرۍ یِم خیال، ہُہ رووُم، یہِ لوٚبُم، یور چھُم گژھُن، تور چھُم گژھُن۔ خۄدایَن دیُتمُت بجر، خۄدایَن دیُتمُت بجر۔ بٔڑۍ بٔڑۍ علماء تہِ وَنان یہِ، ژےٚ چھے نہٕ اَتہِ ذِمہٕ دٲری یہِ، اگر ژےٚ نٮ۪مازِ منٛز خیال گوٚژھ نہٕ یُن کِہیٖنۍ، گوٚژھ نہٕ یُن، وۄنۍ آے، وۄنۍ کیٛاہ کَرَکھ تیٚلہِ؟ پَرکھا اَمہِ پَتہٕ بیٚیہِ نٮ۪ماز، پَتہٕ پَرکھٕ بیٚیہِ نٮ۪ماز۔ دۄہَس روزَکھ پیشنی پَران، صُبحٲے پَران، شامٕے پَران۔ علماء وَنان، نہ، ژےٚ چھے ذِمہٕ دٲری یہِ، ژٕ پَر نٮ۪ماز، وَلو چھُ اَتھ منٛز آو خیال، وۄنۍ گوٚو تعقیٖباتو سۭتۍ گژھِ یہِ ٹھیٖک۔ پَتہٕ گوٚو سُہ ساروی کھۄتہٕ اعلیٰ تہٕ افضل تعقیٖبات یِہوٚے تسبیح یۄس تۄہہِ پَے چھو، یِہوٚے تسبیح تۄہہِ یۄس پَے چھو، اَتھ گٔژھ نہٕ سالنگ گٔری گژھٕنۍ کینٛہہ۔ دَپان سلمان، أسۍ ٲسۍ وٕنہِ کَتھَے کَران، مسجد نبویَس منٛز علی علیہ السلام آو دوان دوان۔ پیغمبرن پرٛژھُس، علی، یورٕ گٔیوکھ محزوٗن تہٕ غمگیٖن، اورٕ آکھ شادمان تہٕ خۄشحال، وجہ کیٛاہ چھُ؟ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، سلمانن ونیو، فاطمہ زہرا سلام اللہ علیہا چھِ کٲم کران کران تھٔچمٕژ میانہِ تعبیٖر۔ اتھن چھس ہٹہٕ کھژمژٕ، اتھن چھُس خوٗن وسان۔ مگر بہٕ حظ گوس گرٕ، مےٚ حظ وٕچھ فاطمہ زہرا سلام اللہ علیہا آرام ترٲوِتھ، اَمے سۭتۍ آم آرام۔ مےٚ حظ وٕچھ حسین علیہ السلام اتھ منزلس منٛز آرام ترٲوِتھ، اَمے سۭتۍ چھُس خۄشحال۔ مگر منزل تہِ حظ اوس پانے ألراونہٕ یِوان، مگر یہِ گرٛٹہٕ تہِ حظ اوس پانے چلان، یہِ تہِ حظ اوس پانے چلان۔ بیٚیہِ حظ ٲس میٲنِس گرس منٛز صدا گژھان، امیر المومنین سٕنٛدیو شیدٲیو، فاطمہ زہرا سٕنٛدیو غلامو، بوٗزِو کیٛاہ اوس؟ دوٚپنس، تتہِ اوس گژھان، ان فی جنت نہرا، جنتس منٛز چھِ اکھ نہر، من لبن لعلی ولزہرا والحسین والحسن، یۄس علی سٕنٛدِ خٲطرٕ چھِ، فاطمہ زہرا سٕنٛدِ خٲطرٕ چھِ، حسن مجتبیٰ تہٕ حسین شہید کربلا سٕنٛدِ خٲطرٕ یہِ دۄدٕچ کۄل چھِ۔ اللهم صل على محمد وآل محمد۔ وۄنۍ اَمہِ پتہٕ یہِ اوس، یَتھ مےٚ تھوڑا تشریح کٔر، یہِ تسبیح منٛز یہِ ؤنِو۔ امیر المومنین پیغمبرس ونان، اتہِ ٲسۍ سانہِ گرِ صدا گژھان۔ صدا کیٛاہ ٲسۍ گژھان؟ ولكل من كان محبا لهم يدخل الجنة من غير حزن۔ یُس تہِ یِہُنٛد محب آسہِ، تٔمِس تہِ چھُ امہِ دۄدٕ کۄلہِ نِش سیراب گژھُن، بیٚیہِ چھُس جنتس کُنہِ حُزنہٕ، غمہٕ، پریشٲنی ورٲے دٲخل سپدُن۔ اللهم صل على محمد وآل محمد۔ اے، یہِ چھُ شرف اہلِ بیتن ہُنٛد خٲدِم آسُن، یہِ چھُ اعزاز اہلِ بیتن ہُنٛد محب آسُن، یہِ چھُ مقام اہلِ بیتن ہُنٛد شیعہ آسُن۔ أسۍ ہٮ۪کو خٲدِم ٲسِتھ قۄربان شیرو، أسۍ ہٮ۪کو محب ٲسِتھ، تِہنٛدۍ مُصیٖبت چھِنہٕ برداشت گژھان، مگر امہِ خٲدِم آسنہٕ ذٔریعہٕ، امہِ محبت سۭتۍ چھُ واتُن تتھ مقامس یُس شیعتُک مقام۔ اسہِ چھُ واتُن شیعت کِس مقامس پٮ۪ٹھ۔ تہٕ یِمن خٲدِم آسن آسمانٕکۍ فرشتہٕ، تہٕ تِمن چھنہٕ چانہِ تہٕ میانہِ خدمتٕچ ضروٗرت، تہٕ بلکہِ یہِ چھُ وسیٖلہٕ تِمن خدمت کرنُک کہِ ژٕ واتکھ اتھ شیعت کِس مقامس پٮ۪ٹھ۔ دوٚپنس، علی، یہِ کُس اوس گرٛٹہٕ پِہان؟ علی، یہِ کیازِ اوس منزل ألران؟ بیٚیہِ ووٚن رسول خداے سٕنٛدِس حضوٗرس منٛز علی مرتضیٰ علیہ السلامن، یا رسول اللہ، تُہۍ چھِو بہتر زانان، تُہی کٔرِو فرمٲیش، کیازِ اوس گرٛٹہٕ پانے پکان؟ کیازِ اوس منزل پانے ألراونہٕ یِوان؟ دوٚپنس، علی، یہِ اوس جبرائیل، یُس گرٛٹہٕ اوس پِہان، یہِ چھُ میٖکایٖل، یُس حسینس چھُ للوان۔ اللهم صل على محمد وآل محمد۔ أمِس فاطمہ زہرا سلام اللہ علیہس نِش چھِ اکھ مستوٗرات یِوان۔ تہٕ فاطمہ زہرا سلام اللہ علیہَس نِش اوس سلمان یِوان۔ یِم دیٖنٕکۍ پابند ٲسۍ نا، فاطمہ زہرا سلام اللہ علیہا پردس پٔتۍ کِنۍ حجابس منٛز، یِمن ظرفیت آسہِ ہا، تِمن سۭتۍ ٲس کتھ کران۔ یہِ شاید میٲنۍ پٲٹھۍ کم ظرفیت، یہِ میٲنۍ پٲٹھۍ کم ظرفیت، أمۍ سوٗز گرٕ واجِنۍ، أمۍ سوٗز گرٕ واجِنۍ۔ روایت وٕچھِو، روایت کیٛاہ چھِ ونان؟ جناب زہرا سلام اللہ علیہا سٕنٛدِس خدمتس منٛز آے، قال رجل لامرأته، أکۍ مردن ووٚن پننہِ زنانہِ، اذهبي إلى فاطمة عليها السلام، گژھ سا فاطمہ زہرا سلام اللہ علیہس نِش، فاسأليها إني من شيعتكم، تٔمِس پرٛژھ، میون خاندار چھُے ونان، کیٛاہ أسۍ چھا چانیو شیعو منٛز؟ گوٚو، یہِ سوال ہیٚکہِ تُہُنٛد تہِ ٲسِتھ، یہِ سوال ہیٚکہِ میون تہِ ٲسِتھ، یہِ ہیٚکہِ مردن ہُنٛد تہِ ٲسِتھ، یہِ ہیٚکہِ زنانن تہِ۔ ژھوٚرُے پانے نیوٗ فٲصلہٕ، ہسا پانے نِمہٕ ہا بہٕ فٲصلہٕ ممبر پٮ۪ٹھ، سٲرٕے کٔشیٖر گٔے تۄہہِ منٛز کٲنٛسہِ ہُنٛد، چلہِ حظ؟ تہٕ کایناتٕچ چھَنہٕ کَتھٕے۔ ہر کُنہِ کَتھِ چھِ پَنٕنۍ پیمان، پَنٕنۍ اوزان۔ تہٕ دوٚپنَس، فاطمہ زہراہَس پرٛژھ، کیٛاہ بہٕ چھُس، أسۍ چھا تٔمۍ سٕنٛدیو شیعو منٛز؟ أمۍ پرٛژھ، آیہِ فاطمہ زہرا سلام اللہ علیہا سٕنٛدِس خدمتس منٛز۔ فقالت علیہا السلام، جناب زہرا سلام اللہ علیہا السلام چھِ أمِس جواب دِوان، قولی لہ، تٔمِس وَن میانہِ طرفہٕ، ان کنت تعمل بما امرناک، اگر ژٕ تتھ پٮ۪ٹھ عمل چھُکھ کران یہِ اسہِ امر کوٚرمُت چھُ، یہِ اسہِ حُکم دیُتمُت چھُ، یہِ اسہِ دستور دیُتمُت چھُ۔ تشریح ژھوٚرُے یُتُے یوت۔ پیغمبر، امیر المومنین، 12 امام، حضرت زہرا سلام اللہ علیہا، خدا، یِمو منٛز دی نہٕ کٕہٕنۍ دستور حرام کٲم کرنہٕ خٲطرٕ۔ تِم چھِ رُکاوان تَمہِ نِش۔ دستور چھِ دِوان وٲجبُک۔ یا آسہِ وٲجبُک دستور، نتہٕ آسہِ سُنتُک دستور۔ یہِ کرو، وٲجبے آسہِ تہٕ زیادَے انعام، سُنتے آسہِ تہٕ انعام، اختیٲری انعام۔ انجام دِمو، بہتر دِمو نہٕ تہٕ پرواے چھُنہٕ، مگر وٲجب ترک گوٚو، جہنم چھُ ضروٗری۔ جہنم چھُ ضروٗری۔ وٲجب ترک کرن وٲلۍ سٕنٛدِ خٲطرے چھُ جہنم۔ حرام پالن وٲلۍ سٕنٛدِ خٲطرے چھُ جہنم۔ اکھ کہِ تٔمِس وَن، اگر ژٕ سٲنِس دستوٗرس، حُکمس تعمیٖل کران چھُکھ، سون امر پالان چھُکھ، تیٚلہِ چھُکھ ژٕ شیعہ۔ وتنہی عما زجرناک عنہ فانت من شیعتنا والا لا، والا فلا۔ اگر سٲنِس نہی کٔرمٕتِس، رُکٲومٕتِس، منع کٔرمٕتِس نِش دوٗر چھُو روزان، تیٚلہِ چھُکھ شیعہ۔ اگر نہٕ ژٕ وٲجب چھُکھ پالان، دستور چھُکھ عملاوان، حرام نِش دوٗر چھُکھ روزان، تیٚلہِ چھُکھ نہٕ شیعہ۔ ژھوٚٹ تہٕ موٚٹ، ژھوٚٹ تہٕ موٚٹ۔ مگر وۄنۍ ما چھُ وٕچھُن ہر کُنہِ چیٖزس، ہر کُنہِ چیٖزس ما چھُ وٕچھُن وۄنۍ قرآنس منٛز، قرآنس منٛز چھا آمُت کِنہٕ کِہیٖنۍ چھُنہٕ آمُت؟ تیٚلہِ چھَنہٕ نٮ۪مازِ صبح چھِ زٕ رکعت۔ تہٕ قرآن اگر سورُے تہِ پھِرو، کُنہِ جایہِ تہِ میلہِ نہٕ نٮ۪مازِ صبح چھِ زٕ رکعت۔ نہ فقط نماز صبحٕے یوت، پیشن دِگر تہِ یِتھَے کٔنۍ، شام کھۄفتن تہِ یِتھَے کٔنۍ۔ تَتہِ چھُ وقتِ نمازُک ذِکِر آمُت، تَتہِ چھُ اصلِ نماز، اقیموا الصلاۃ، وٲجِب چھو نماز، یہِ چھُ ذِکِر۔ کینٛژھا چھُ حدیثن منٛز تہِ وٕچھُن۔ تہٕ کینٛژھا چھُنہٕ حدیثن منٛز آمُت کِہیٖنۍ۔ شیعہ سُنی اجماع کران، یہِ علماء ونان، یہِ عٲقل ونان، وقتاً فوقتاً کینٛہن چیٖزن پٮ۪ٹھ، کینٛہن چیٖزن پٮ۪ٹھ۔ تہٕ فاطمہ زہرا سلام اللہ علیہا اَسہِ کینٛہہ درس دِوان، سُہ تہِ پَرٕ بہٕ حدیث، زحمت کر تمام، زحمت کر تمام۔ تہٕ ٹاٹھیو عزیزو، دپان وٲجِب پٲلۍزیو، حرام کٔرۍزیو ترک۔ تَلہٕ حظ ؤنِو، آدم آزٲری، لُکھ رنجناوٕنۍ، یہِ ہیٚکہِ حظ وٲجِب ٲسِتھ کِنہٕ یہِ ہیٚکہِ حرام ٲسِتھ؟ خۄدایَن چھِ اَسہِ پیغمبر 124,000 سوٗزمٕتۍ، مگر گۄڈٕ تِم پیغمبر پرزناونہٕ خٲطرٕ سوٗزِن عقل۔ عقلہِ سۭتۍ، عقلہِ ہُنٛد تقاضہٕ چھُ، اگر مردم آزٲری آسہِ، اتھ برابر چھُنہٕ گۄناہ کٕہٕنۍ۔ خۄدا رٔچھِن، کُنہِ وِزِ گژھِ وٲجِب کانٛہہ ترک، مثلاً روزٕ تھوٚو نہٕ کِہیٖنۍ، نٮ۪ماز پٔر نہٕ کِہیٖنۍ، حج چھُنہٕ کوٚرمُت کِہیٖنۍ، نٲیِب ہیٚکہِ کٔرِتھ۔ موٗد میٖراث پٮ۪ٹھ تُلوس، حج کروس۔ مگر اگر کٲنٛسہِ ہُنٛد حق کھیوٚن، پَے چھَنہٕ کٲنٛسے، نٲیِب تہِ ہٮ۪کون نہٕ کٔرِتھ، تہٕ پگاہ خۄدا تہِ وَنہِ قیامتُک دۄہ، چوٗنٛکہِ ژےٚ کھیوٚوتھ ییٚمۍ سُنٛد حق، اس لیے ہٮ۪کَے نہٕ بہٕ خۄدا ٲسِتھ ژےٚ کٔرِتھ۔ ژٕ کر أمِس سۭتۍ معاملہٕ، اگر بخشی، پرواے چھُنہٕ کینٛہہ، اگر نہٕ بخشُنُے، بہٕ تہِ بخشے نہٕ۔ یعنی بچنُک چھُنہٕ چارے۔ تہٕ فاطمہ زہرا سٕنٛدِ اَمہِ ساروٕے کھۄتہٕ بوٚڑ مُدعا تہٕ مقصد چھُ اَسہِ یی۔ فاطمہ زہرا سٕنٛدٮ۪ن مُصیبتن منٛز چھُ اَسہِ بوٚڑ درس یی کہِ یِمو فاطمہ زہرا سُنٛد حق غصب کوٚر، أسۍ چھِ تِمن بیزار، تِمن چھُ فاطمہ زہرا بیزار، چوٗنٛکہِ تِمن چھُ خۄدا بیزار، أسۍ تہِ چھِ تِمن بیزار۔ تہٕ کردارن آسہٕ بہٕ تہِ ہاکہٕ گژھان کران، بلوچ سُہ ٲسۍتن کتھِ رٔنگۍ ہاکھ، سُہ ٲسۍتن میراثُک ہاکھ، سُہ ٲسۍتن بدل کُنہِ چیٖزُک ہاکھ، تیٚلہِ چھُس نہٕ بہٕ شیعہ فاطمہ زہرا سلام اللہ علیہا کینٛہہ۔ یہِ تہِ گٔے ضمنی کتھ۔ یۄس بہٕ ٲخری کتھ کرٕ، یہِ تہِ چھُ فاطمہ زہرا سلام اللہ علیہا سُنٛد حدیث۔ کیازِ کہِ أسۍ گژھِ خٲدِم آسٕنۍ جناب سلمان سٕنٛدۍ پٲٹھۍ۔ أسۍ گژھِ خٲدِم آسٕنۍ جناب سلمان سٕنٛدۍ پٲٹھۍ۔ اَسہِ گوٚژھ سۄے کٲم آسٕنۍ، یہِ خۄش اوس کران فاطمہ زہرا سلام اللہ علیہا۔ اَسہِ گوٚژھ تی آسُن کھران، یہِ کھران اوس دٮ۪دِ فاطمہ زہرا سلام اللہ علیہس۔ اَسہِ چھُنہٕ اَمیُک پرواہی کہِ کھرن وول ٲسۍتن مکروہ تہِ، أسۍ چھِ سُہ مکروہ تہِ پننہِ خٲطرٕ قباحت زانان، أسۍ چھِنہٕ مانان کینٛہہ۔ من جملہ یِہوٚے، اگر ناراضگی وٕچھو نا، سُہ اوس نہٕ أکِس دۄن نفرن ناراض تَمہِ وقتہٕ کینٛہہ، بلکہِ اکثرن تہٕ بیشترن کوٚرُن گِلہٕ گراو، یِمن گرٕ پتہٕ گرٕ گٔے، تِمن چھَنہٕ سُہ ناراض۔ تِم زنان یِم گرِ ژایہِ خبر پرٛژھنہِ، تِمن ٲس نہٕ سُہ ناراض۔ تِم بُزرگ یِم آے امیر المومنین علیہ السلامس، وٕنکیٚس تہِ چھِ بٮ۪مار آسان، بیٚیہِ تہِ گۄڈٕ تُلو اَتھٕ ذٲکِر صٲبَس سان، خۄدایا، دٮ۪دِ فاطمہ زہرا سٕنٛدِ اَمہِ پہلوٗ شِکستُک چھُے واسطہٕ۔ یِم ہسپتالن منٛز بٮ۪مار، یِم گرن منٛز بٮ۪مار، یِم غزہس منٛز، فلسطینس منٛز، لبنانس منٛز بٮ۪مار، یِم چھۄکہٕ لد، پروردگارا، أمِس چھۄکہٕ لد فاطمہ زہرا سٕنٛدِ پاسہٕ شفاے کامل، شفاے عاجل کر عطا۔ تہٕ ٹاٹھیو عزیزو، یہِ ہسپتال گژھو، اتہِ چھا أمِس تیماردارس، یُس اتٮ۪ن آسان چھُ پیشنٹس شاندس پٮ۪ٹھ، تٔمِس چھا ونان، دپان چھِس، "تل سا ژٕ پرٛژھ أمِس، بہٕ یِمے خبر پرٛژھنہِ"؟ یہِ چھا کُنہِ تہِ جایہِ یان کانٛہہ دُشمنی، دُشمن سے دُشمن تریٖن نفر ٲسِن، اتہِ چھُ غرض أمِسٕے، کیٛاہ سا توتہِ گژھوس خبر پرٛژھوس، خبر پرٛژھِتھ، کیازِ کہِ حدیثن منٛز چھُ یہِ تہِ آمُت، بٮ۪مارس چھُنہٕ دعا کرنٕچ ضروٗرت، بلکہِ بٮ۪مار سُنٛد دعا قبوٗل گژھان، تٔمِس چھُ وَنُن، "میانہِ خٲطرٕ کر دعا۔" اَسہِ اگر اسلٲمی فرہنگ آسہِ، دٲدۍ لدس چھِ واریاہ پریشٲنی حل۔ دٲدۍ لدس چھنہٕ پریشٲنی، مےٚ چھِ پونٛسہٕ لگان۔ اے انسان، ژےٚ چھُ یہِ وٲجِب مۄردٕ تُلُن تہٕ زِندس یٲری کرٕنۍ چھے نہٕ وٲجِب۔ زِندس وٲجِب، یعنی یہِ کُس عقل چھِ ونان فاتحہ ژوٚٹ کھیٚنۍ چھِ وٲجِب، یعنی تور چھُ گژھُن سارنٕے۔ کیٛاہ سا یہِ گُزریو؟ مگر ییٚلہِ یہِ پیوٚو، ییٚلہِ یہِ بِچارٕ کتٮ۪ن چھُ تانٮ۪تھ، یہِ ہیٚکہِ بہٕ تہِ ٲسِتھ، یہِ ہیٚکہِ تۄہہِ منٛز تہِ کانٛہہ ٲسِتھ۔ اَمہِ وِزِ کیٛازِ چھُنہٕ وٲجِب؟ آ، یہِ چھُ ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ وٲجِب، اگر فاطمہ زہرا سلام اللہ فِکرِ آسہِ تٔرمٕژ، نتہٕ اگر تَمہِ وقتہٕ پیوٚو، یِتھ کٔنۍ فاطمہ زہراہس کُن تھر کوٚر، اگر تھر آسہِ وٕنکیٚس تہِ، تیٚلہِ چھُ پٔزۍ پٲٹھۍ فاتحہ ژۄچے مزٕ، تَتھ وُنہِ چایے مزٕ۔ اَسہِ گوٚژھ آسُن یہِ خیال، یہِ فاطمہ زہراہس خۄش چھُ کران، تہِ گوٚژھ اَسہِ آسُن خۄش کران۔ فاطمہ زہرا سلام اللہ علیہا فرمٲیش کران، أتھۍ پٮ۪ٹھ کرو زحمت تمام۔ حبب إلي من دنياكم ثلاث۔ یہِ چھُنہٕ سُہ گرٛٹہٕ پیوٚن، آز چھُنہٕ مُمکِن کِہیٖنۍ۔ یہِ چھُنہٕ مولا حسین علیہ السلام سُنٛد منزل اُرُن کہِ اگر أسۍ کڑان چھِ تعزیہ تہٕ شبیہ، کیٛازِ آسہِ نہٕ اصغر سُنٛد منزل؟ تُہۍ چھِوس نکھ دِوان، اجر آسیو پروردگارس، اجر آسیو پروردگارس۔ مگر یہِ چھُ شبیہ، یہِ چھُ شبیہ، شبیہ علاوٕ چھُنہٕ کِہیٖنۍ۔ تہٕ فاطمہ زہرا چھُو تہِ وَنان، یہِ تُہۍ اگر کٔرِو، تُہۍ کٔرِو تی، یہِ فاطمہ زہراہس خۄش اوس۔ تُہۍ کٔرِو تی، یہِ فاطمہ زہرا ٲسۍ کران۔ بس ترٛے چیٖز چھِ، ترٛے چیٖز چھِ۔ اکھ، تلاوت کتاب اللہ، مےٚ اوس تُہنٛدِ دُنیا منٛزٕ قرآن شریف پرُن سٮ۪ٹھاہ پسنٛد، سٮ۪ٹھاہ اوسُم خۄش کران۔ پران چھا؟ آ۔ کُس چھُ پران؟ میون استاد آیت اللہ استاد عابدی ونان۔ شہید حسن نصراللہ اوس زندے، بہٕ گوس تٔمِس مُلاقاتس، گریلوٗ مُلاقات اوس، شُرۍ بٲژ تہِ چھِس أتھی۔ مےٚ پرُژھ أمۍ سٕنٛدِ گرٕ واجنہِ، کیٛاہ چھُو کران، کِتھ کٔنۍ چھُو زندگی بسر کران، کیٛاہ چھُ دۄہٕچ کٲم آسان؟ أمۍ ووٚن، آگہٕ، بہٕ چھَس أکِس دۄہس منٛز 15 سپارٕ قرآن پران۔ کۄس؟ شہید سید حسن نصراللہ سٕنٛز گرٕ واجِنۍ۔ کمہِ وِزِ؟ ییٚمہِ وِزِ وُنہِ حسن نصراللہ چھُ حیات۔ زنہِ ہٕنٛدِ خٲطرٕ چھُ بوٚڑ جہاد مردٕ سٕنٛز تابعدٲری، گرس رٲچھ، بچن تربیت۔ تمہِ سۄ تربیت ٲسِتھ، تربیت چھِ یہِ کہِ سید ہادی اوس جوانی منٛزٕے شہید گوٚمُت۔ فاطمہ زہرا سٕنٛدِس نقشِ قدمس پٮ۪ٹھ یِم ٲسۍ نہٕ بامبران تہِ کھۄژان، کیٛازِ سیٖرت چھِ فاطمہ زہرا سٕنٛز۔ زٔنۍ ٲسۍ تہِ 15 سپارٕ أکِس دۄہس۔ تہٕ یہِ چھُنہٕ اتفٲقی کینٛہہ أکِس، یہِ چھُنہٕ اتفٲقی کینٛہہ أکِس۔ أتی وَنان دَپان شہید عماد مغنیہ، سُہ اوس حسن نصراللہ سُنٛد دٔچھِنۍ۔ 2000 پتے آیو سُہ شہید کرنہٕ، 2006 پتے آیو سُہ شہید کرنہٕ۔ 2006 کِس جنگس منٛز اوس تٔمۍ سُنٛد کلیدی رول۔ دُبے منٛز آیو تٔمِس دھماکہٕ تھاونہٕ گاڑِ منٛز، سُہ آو شہیٖد کرنہٕ۔ تٔمِس تہِ چھُ نیٚچوٗ عماد مغنیہ شہیٖد گژھان۔ عماد مغنیہ سُنٛد نیٚچوٗ جہاد مغنیہ۔ تُہۍ وٕچھِو، یِمن چھا خاندان کِس خاندانسٕے، اَتہِ چھُنہٕ اکھ نیران کینٛہہ۔ سُہ اکھ نیرِ تہٕ سٲری آسان ہے پریشان، وۄنۍ کیٛاہ بَنہِ؟ یہِ چھُ خاندانٕے فاطمہ زہرا سٕنٛدِ گرٕکۍ پٲٹھۍ آسان تِہِنٛدۍ خٲطرٕ۔ دَپان تٔمۍ سٕنٛدِ گرٕ واجنہِ پرٛژھُکھ، کیٛاہ، کَتھ منٛز چھُو زندگی بسر کران شہیٖد عماد مغنیہ سٕنٛدِ شہادت پتہٕ؟ دوٚپنَس، زیادٕ چھَس قرآنَس سۭتۍ مشغوٗل آسان، 15 سپارن ہُنٛد چھَس گردان پرٛٮ۪تھ دۄہ کران، دۄن دۄہن منٛز چھَس ختمہِ۔ فاطمہ زہرا سٕنٛز عظمت آسہِ واریاہ تھوٚد۔ تٔمِس ٲس کنیز جناب فضہ، سۄ ٲس نہٕ کتھے کران قرآن ورٲے۔ بس اگر اسہِ گرٕ چھُ قرآنُک بناوُن، سانٮ۪ن کورٮ۪ن گژھِ آسٕنۍ ہر کانٛہہ چیٖز، ہر کانٛہہ فیسلٹی، مگر قرآن نِش گژھن نہٕ بے خبر آسٕنۍ۔ سٲنۍ جوان گژھن آسٕنۍ ماڈرن جوان، یِمن گژھِ دُنیاہُک کانٛہہ تہِ چیٖز میسر آسُن، اتھس منٛز آسُن، مگر قرآن نِش گژھن نہٕ بے خبر آسٕنۍ۔ زندگی گژھِ قرآنٕچ زندگی آسٕنۍ، تیٚلے ہیٚکہِ ہر کُنہِ چیٖزس صحیح استفادٕ گٔژھِتھ۔ یِتھ کٔنۍ لُبنانٕکۍ جوان وٕنکیٚس بارڈرس پٮ۪ٹھ روٗزِتھ لیٹسٹ ٹیکنالوجی ہٕنٛدٮ۪ن یِمو، یُس تہِ ہتھیار چھُ، تتھ سۭتۍ چھِ لیس، مگر تتھ پٮ۪ٹھ چھُکھ نہٕ گُمنڈ، تمیُک چھُکھ نہٕ پِٹھ سانہِ اصطلاح کینٛہہ۔ اگر آسہِ، تیٚلہِ آسہِ ہا اسرائیلس تمہِ کھۄتہٕ ژوٚر، تِمن نِش چھُ تِہنٛدِ کھۄتہٕ زیادٕ۔ تہٕ تِمن کمیُک چھُ پٔزۍ پٲٹھۍ گرو، تِمن کمیُک چھُ فخر؟ وٕنکیٚس تہِ چھُو کلپ وٕچھان، رٲژن منٛز وٕچھِو، یا چھِ قرآن پران، نتہٕ چھِ دعا کران۔ تہٕ فاطمہ زہرا سلام اللہ علیہا سٕنٛدِس نقشِ قدمس پٮ۪ٹھ، مےٚ چھُ تُہنٛدِ دُنیا منٛزٕ قرآنٕچ تلاوت خۄش کران۔ دوٚیِم، والنظر فی وجہ رسول اللہ، رسول خداے سٕنٛدِس رویس نظر کرٕنۍ ٲسٕم تُہنٛدِ دُنیا منٛز خۄش کران۔ سانہِ خٲطرٕ کیٛاہ؟ کربلہٕچ آرزو، نجفٕچ آرزو، مدینہ منورٕچ آرزو۔ سہل کوٚرمُت علامہ اقبال رحمۃ اللہ علیہ سانہِ خٲطرٕ کہِ سانٮ۪ن چشمن ہُنٛد سرمہٕ گوٚژھ آسُن نجفٕچ تہٕ مدینہ کٮ۪ن حرمن ہٕنٛز خاک۔ آسان کوٚرمُت سانہِ خٲطرٕ۔ أسۍ اگر نہٕ رویس نظر کرو، مگر اسہِ خٲطرٕ تہِ چھِ عبادت تور واتُن، اسہِ خٲطرٕ تہِ چھُ عبادت تور واتُن۔ مگر حدیثن منٛز کیٛاہ چھُ آمُت؟ أمِس مٲلِس ماجہِ خٲطرٕ مسکراہٹٕچ نظر کرٕنۍ، یہِ تہِ چھُ عبادت۔ اے جوان، اگر ژٕ قرٲنی جوان بنکھ، چانہِ سۭتۍ آسہِ مٲلِس ماجہِ شہجار، تہٕ ژےٚ آسی مٲلِس ماجہِ ہٕنٛدِ سۭتۍ گرٕ آباد، ژےٚ آسی کارس برکت، ژٕ آسکھ نہٕ مُشکلن منٛز، کیٛازِکہِ مٲلۍ سُنٛد دُعا چھُ پیغمبر صٲبنِس دُعاہس برابر۔ مٲلۍ سُنٛد دُعا چھُ، مگر ییٚتٮ۪ن آز چھِ فلسطیٖن کٮ۪ن تہٕ لُبنان کٮ۪ن لُکن اتھ مکہ پاکس کُن، اتھ مدینہ منورس کُن، کیٛازِکہِ محور چھُنہٕ حظ یِہوے؟ دُنیاہس منٛز ٲسِن کُنہِ تہِ جایہِ مُسلمان، مشرق پٮ۪ٹھ مغربس تام، پانٛژن وقتن ہٕنٛز نٮ۪ماز پرِ، پرِ کوکُن حظ؟ پرِ قبلس کُن۔ قبلہٕ چھُ خانہ کعبہٕ، مگر افسوس، یِم خانہ کعبٕکۍ کُنٛزٕ بردار چھِ، بجایہِ کہِ تِم حسرت کھٮ۪ہن، ہیٚہہ گژھِ ہکھ، مرہن تہٕ پھٹہن اتیُک ظُلم وٕچھِتھ، تتہِ چھِ تِم کنٹیسٹ آسان۔ راتہٕ پٮ۪ٹھ چھُ وائرل اکھ چیٖز کہِ اکھ لایٹہِ ہُنٛد، نعوذ باللہ، البتہ تعبیٖر ٹھیٖک گژھِ نہٕ، کعبہٕ چھُ کعبہٕ، کعبہٕ چھُ کعبہٕ، کعبہٕ ہیٚکہِ نہٕ بیٛاکھ بٔنِتھ۔ مگر یِمن ملعوٗنن چھُ باسان ڈسکو ڈانس، ماڈرنٹی چھِ ہُمہِ کھۄتہٕ بہتر۔ تِم چھِنہٕ پھٹان یہِ ظُلم تہٕ بیداد وٕچھِتھ کینٛہہ، تِم چھِنہٕ پھٹان۔ یعنی فاطمہ زہرا اگر یہِ یاد چھِ دِوان، مےٚ ہا تُہنٛدِس رسول خۄداے سٕنٛدِس رویس نظر کرٕنۍ خۄش کران، مےٚ ہا خۄش کران، یہِ یاد دِوان، یہِ چھُ ہمیشہِ رحمت للعالمین۔ بس یہِ مُسلمان گوٚژھ بیٚیہِ سٕنٛدِ خٲطرٕ رحمت آسُن، یہِ گوٚژھ نہٕ زحمت بنُن، یہِ گوٚژھ نہٕ زحمت بنُن کینٛہہ۔ گوٚو آز اگر مُسلمان بدبخت چھُ، وجہ چھُ فاطمہ زہرا سٕنٛدِس نقشِ قدمس پٮ۪ٹھ چھُنہٕ پکان۔ اکھ لمحہٕ، اکھ لحظہٕ اگر اتھ پٮ۪ٹھ سٲری مُتفق گژھو، تٲرٕے لگہِ نہٕ، آبٲدی آسہِ، آسٲیِش آسہِ، امکانات آسن۔ ٲخری فقرٕ، والانفاق فی سبیل اللہ، خۄداے سٕنٛدِ وتہِ منٛز خرچاوُن چھُم سٮ۪ٹھاہ خۄش کران۔ سورہ دہر نٲزِل گوٚمُت فاطمہ زہرا سٕنٛدِس گرس پٮ۪ٹھ۔ مسکیٖن آو، یتیٖم آو، اسیٖر آو، یِمو دیُت افطار پنُن۔ امیر المومنین سُنٛد، حسن سُنٛد، حسین سُنٛد، اکہِ روایتہِ مُطابق زینب تہٕ ام کلثوم، حتیٰ جناب فضہ سُنٛد۔ کٲنٛسے کھیوٚن نہٕ گرس منٛز۔ کٔمِس دِتُکھ؟ مسکیٖنس، یتیٖمس تہٕ اسیٖرس۔ قرآن ذِکر کران، قرآن ذِکر کران۔ تہٕ انفاق۔ وٕچھِو، آز تہِ چھِ ماجہِ، آز تہِ چھِ کورِ، یِم فاطمہ زہرا سٕنٛدِس نقشِ قدمس پٮ۪ٹھ، دُنیاہس چھنہٕ لٲر کینٛہہ، تِم چھِ لٲرۍ فاطمہ زہرا سٕنٛدِس رضامندی، تٔمۍ سٕنٛدِس نقشس۔ آغن رہبر معظمن کوٚر پٔتمیو کینٛہن خطبن منٛز تٲکید تہٕ تٲکید، مخصوصاً یتھ پٮ۪ٹھ لبنانس پٮ۪ٹھ حملہٕ گٔے، حملن پٮ۪ٹھ حملہٕ گٔے، آغن کٔر سفٲرِش، تمام مسلمانن پٮ۪ٹھ چھُ لٲزم، فرض چھُ، وٲجب چھُ، یِمن کٔرِو مدد۔ خمسُک دیُت آیت اللہ سیستانی مرجع عالی قدرن تہِ اجازت، رہبر معظمن تہِ اکھ خاص مقدادس منٛز لبنانس پٮ۪ٹھ خرچ کرنُک اجازت۔ مگر وٕچھِو، فاطمہ زہرا سلام اللہ علیہا سٕنٛز کنیز کیٛاہ چھِ وٕنکہِ کہِ زمانہٕ تہِ کران۔ اکھ زٕ نموٗنہٕ تۄہہِ تہِ آسیو بوٗزمُت، پھِرُن چھُ، تبلیغ چھُ یی۔ فاطمہ زہرا سٕنٛدِس حقس، اوٚتام تہِ ٲسۍ أسۍ کتھ کران، کتھ کرٕنۍ، کتھِ تٲییٖد کرٕنۍ، یہِ چھُ آسان حق تہٕ حقدارس چھُ امے سۭتۍ حق واتان۔ حقس انکار کرُن دشمن، حقس جُٹھلاوُن دشمن، حقس پٮ۪ٹھ ژھۄپہٕ کرٕنۍ، پاے چھس، یہِ چھُ حق ییٚمۍ سُنٛد، یہِ کرِ، بہٕ نہ ونہٕ نہ ونہٕ، بہٕ کیٛاہ کرٕ، ہُمِس سۭتۍ روزا، ییٚمِس سۭتۍ روزا، بہتر چھُ ژھۄپہٕ کرٕنۍ، نہ گژھٮ۪م ہُے ناراض، نہ گژھٮ۪م یی ناراض۔ مگر اگر ژٕ حقس پٮ۪ٹھ آسکھ کانٛہہ تہِ، تٔمِس ساتھ دِکھ نہٕ کِہیٖنۍ، ژھۄپہٕ کرکھ، زٲنۍ زِ فاطمہ زہرا گژھی ناراض، زٲنۍ زِ خۄدا گژھی ناراض، زٲنۍ زِ فاطمہ زہرا گژھی ناراض۔ مرحبا، اس لیے چھِ اَسہِ ذمہٕ دٲری، یِم یہِ حقٕکۍ پاسبان آسن، یِم فاطمہ زہرا سلام اللہ سٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکن وٲلۍ آسن، اَسہِ چھُ دیُن پرچار کرُن، اَسہِ چھُ دیُن ہٲوِتھ، وٕنکیٚس تہِ چھِ دُنیاہس منٛز۔ سانہِ خٲطرٕ اگر دسترسی کم پہمتھ چھِ، مگر چھُ دُنیاہس منٛز سانٮ۪ن کنن اگر گژھان چھُ، یہِ چھُ باقین تام واتناوُن۔ اکھ موج، یۄس پٔتمہِ جمعہ، زٕ جمعہ برونٛہہ أکِس شہرس منٛز ایران کِس گاڑِ منٛز چھِ یِوان نماز جمعہ پرنہِ۔ ییٚلہِ واپس چھُس گژھُن آسان، امام جمعہس چھِ شیٚچھ سوزان، امام جمعہس چھِ پانس نِش انان۔ نہ چھُ کُنہِ جایہِ تٔمۍ سُنٛد فوٹوٕے، نہ چھُنہٕ امام جمعہس ناو دیُتمُت وننُک اجازت۔ امام جمعہ آسہِ ہا پاے فکرِ توٚرمُت کۄس چھِ، کتی چھِ، مگر تٔمِس مونُن نہٕ کٲنٛسہِ ونکھ ژٕ یہِ کینٛہہ۔ امام جمعہن ووٚن یُتُے یوت، تٔمۍ دِژ گاڑِ ہٕنٛز کُنٛز۔ دوٚپُن، بہٕ آیس جمعہس یتھ گاڑِ منٛز، مگر واپس گژھٕ بہٕ پیدل یا گژھٕ بسہِ منٛز، تہٕ یہِ خرچٲوزیو، یہِ سوٗزیو مظلوٗمن مدد۔ گٔے گٲڑۍ، گٔے گٲڑۍ۔ آز کرو أسۍ پوٚز اپُز امے گاڑِ خٲطرٕ، امے گاڑِ خٲطرٕ۔ دۄہے آسن گاڑِ آسان کینٛہہ تہٕ نہ روزن گٲڑۍ۔ سۄ گٲڑۍ یۄس باقین ہٕنٛدٮ۪ن شانن پٮ۪ٹھ آسہِ سٲنۍ ٲخری گٲڑۍ، سۄ اگر رُت گٲڑۍ آسہِ، تہٕ ساروی گاڑیو ہٕنٛدِ کھۄتہٕ بہتر چھُ۔ توبوٗت اگر سانہِ خٲطرٕ تتھ توبوٗتس ژھاونہٕ وِزِ اگر با ایمان مۄیَر شہجار چھُ۔ اکھ موج، بیٛاکھ کوٗر، جوان کوٗر، خۄدایا، یِم ییٚتٮ۪ن جوان لڑکہٕ چھِ، یِم ییٚتٮ۪ن جوان کورِ چھِ، قومس منٛز یِم اتھٕ دٲرِتھ مٲنٛزِ چھِ، پروردگارا، پرٛٮ۪تھ أکِس مومن تہٕ مومنہ جوانن سان بخت کرُکھ بیدار، خانٛدرُک سامان کرُکھ فراہم۔ اکھ جوان کوٗر لیکھان سلپ، دپان، آغن سٲنۍ رہبر معظمن ولی امر مسلمینن ووٚن، مقاومتس چھِ مدد کرُن، یہِ چھِ مےٚ خانٛدرٕچ وٲج، یہِ چھِ مےٚ خانٛدرٕچ وٲج، وۄنۍ چھَس بہٕ ایثار کران، چھَس بہٕ انفاق خۄداے سٕنٛدِ وتہِ منٛز کران۔ کٕمن دِیِو؟ کٕمن دِیِو؟ یہِ دِیِو مظلوٗمن، یہِ کٔرِو مقاومتس یٲری لبنان کٮ۪ن تہٕ فلسطین کٮ۪ن۔ ٹاٹھیو عزیزو، اکھ وٲج، زیادٕ آسہِ ہا نہٕ لوان کینٛہہ، تہٕ غریٖبنٕے یوت چھُنہٕ دیٖن کھوٚتمُت اَٹس۔ أمیٖر چھِ وٕنکیٚس تہِ، أمیٖر چھِ وٕنکیٚس تہِ فاطمہ زہرا سٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکان۔ اتہِ چھنہٕ آسان فرق أمیٖر تہٕ غریٖب، اتہِ چھنہٕ آسان فرق پتھر پیومُت تہٕ پادشاہ۔ یِم یِہنٛدِ گرٕکۍ چھِ آسان، تتھ سۭتۍ وابستہٕ چھِ آسان، تِم چھِ سٲری أمیٖرٕے، تِم چھِ سٲری باوقارٕے، تِم چھِ سٲری عزت وٲلی۔ بیٛاکھ اکھ موج یِوان، پنُن سورُے گہن سۄنہٕ انان، قۭمت حساب کٔرِوس پانے، قۭمت کیٛاہ چھُ ڈالرن منٛز ونان؟ دپان 4,60,000 ڈالر چھُ تٔمۍ سُنٛد گہنہٕ لوان، سورُے گہنہٕ دیُتُن، 4,60,000 ڈالر، 4,60,000 ڈالر سورُے گہنہٕ۔ کمہِ خٲطرٕ؟ یہِ سۄن کرِ کیٛاہ؟ یہِ رۄپے کرِ کیٛاہ؟ کرِ فاطمہ زہرا سٕنٛز رضامندی، کرِ وقتہٕ کِس مُجتہد سٕنٛز تابعدٲری، کرِ ولی امر مسلمین سٕنٛز پیروکٲری۔ زحمت کٔرٕن تمام۔ دپان حظ، بیٛاکھ اکھ بٔڑ موج تہِ آیہِ، یہِ ٲس مگر آسہٕ ڈۄکھوان۔ ایرانس منٛز چھُ وٕنکیٚس جایہِ جایہِ آسان تِم، ییٚتٮ۪ن تِم اعلان چھِ کران، أسۍ چھِ ییٚتٮ۪ن جمع گٔمٕتۍ، اگر کٲنٛسہِ مدد چھُ کرُن، یِیِو سا۔ مستوٗرات چھِ زیادَے اَتھ منٛز حصہٕ نِوان۔ کوٗتاہ سۄن گوٚو اوترٕ پٮ۪ٹھٕ جمع؟ دَپان، اَکھ بُڈٕ موج آیہِ، یہِ چھِ آسہٕ ڈۄکوان۔ یہِ وٲژ اَتھ ڈایسَس پٮ۪ٹھ، واریاہَن جایَن ووٚنُم، ییٚتٮ۪ن تہِ وَنہٕ۔ پاے گٔژھ أکِس أکِس سانٮ۪ن گَرَن منٛز گوٚژھ اَمیُک ذِکِر، اگر أسۍ ہٮ۪کو نہٕ اَمہِ طریٖقہٕ کٔرِتھ، تہٕ ہٮ۪کو کٔرِتھ۔ مےٚ چھُ یاد، ایرانَس منٛز آو سہلاب، کرور بوٚد رۄپیہِ سوٗز، الحمدللہ، کٲشرو ایرانَس مدتَس۔ بہٕ چھُس بار بار وَنان، آز ہا چھُ اِنسٲنیتَس سہلاب آمُت۔ آز ہا چھُ أکِتھ کِنٮ۪تھ، انشاءاللہ، مغرب تہٕ تمدُنِ مغرب، مغربٕچ ثقافت، ویسٹرن کلچر چھُ ڈوٗبان تہٕ ختم گژھان۔ رہبر معظم وَنان، وۄنۍ مہٕ کٔرِو ویسٹرن کلچر چہِ کتھٕ، مۄکلیو۔ انشاءاللہ مۄکلیو، مگر انسٲنیت تہِ چھِ خطرس منٛز۔ تریشہِ دام خٲطرٕ چھِ تڑپان، غذا خٲطرٕ چھِ ترسان۔ کتہِ؟ غزہٕکۍ تہٕ فلسطینٕکۍ لُکھ۔ یہِ بُڈٕ موج آسہٕ ڈۄکوان ڈۄکوان یِوان ڈایسَس پٮ۪ٹھ، ژور کٔرۍ ترٛاوان، ژور کٔرۍ ترٛاوان، پتھ کُنُے نیران۔ ایٖماندٲری۔ یُس یہِ رٹن وول اوس، أمِس پیٚیہِ کرٮ۪ن کُن نظر، ہے، یہِ بُڈٕ موج أنِن یور، أمۍ أنِو نہٕ رسیٖد کِہیٖنۍ۔ دَپان، أمِس کٔرِو آلو، اکھ اکھ گوٚو، أنِن تھپھ کٔرِتھ۔ دوٚپنَس، کیٛاہ گوٚبریا؟ دوٚپنَس، ژےٚ ترٛٲیِتھ موجی ییٚتٮ۪ن سۄنہٕ سٕنٛدۍ ژور کٔرۍ، رسیٖد نیوٗتھ نہٕ کِہیٖنۍ۔ دوٚپنَس، گوٚبریا، مےٚ ہا چھِ پنٕنۍ ژور گبر دِتمٕتۍ دِنہٕ خٲطرٕ۔ مےٚ ژھونٛڈا تِمن رسیٖد تہٕ سۄنہٕ سٕنٛدٮ۪ن کرٮ۪ن ژھونٛڈ رسیٖد؟ اے واللہ، اگر نہٕ فاطمہ زہرا آسہِ، یہِ ترِ حظ فِکرِ؟ یہِ ترِ حظ فِکرِ؟ اگر فاطمہ زہرا سٕنٛدٮ۪ن عاشقن ترِ نہٕ فِکرِ، تیٚلہِ کیٛاہ کرو؟ یِہے چھِ فاطمہ زہرا سٕنٛز سیٖرت۔ تِم چھِ دِوان کینٛہہ تہِ لِوجہِ اللہ۔ تِم چھِنہٕ شہرت خٲطرٕ دِوان، تِم چھِنہٕ ایڈورٹائز خٲطرٕ دِوان، تِم چھِ لِوجہِ اللہ۔ انشاءاللہ أسۍ تہِ روزو ییٚتٮ۪ن لِوجہِ اللہ۔ أسۍ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ، مگر دُعا تہِ ہٮ۪کو کٔرِتھ۔ اَسہِ چھُنہ یقیٖن، ییٚلہِ امام حسینٕنۍ مجلس چھِ آسان، یہِ چھُ قُبہ حسینی برپا گژھان۔ اَسہِ چھُنہ یقیٖن، ییٚتٮ۪ن امام حسینُن قُبہ آسہِ، تَتٮ۪ن چھِ دُعا مُستجاب گژھان۔ اے عزیٖزو، یِم نہ چھَنہٕ سانہِ خٲطرٕ نَیہِ کَتھٕ کینٛہہ۔ رحمت ٲسِن تُہنٛدٮ۪ن اسلافن، امواتن سان، یِم بُزرگ وَننو، وٕنی ٲس کَتھ۔ طاہر صٲب وَنہِ، یِم وَنن، یِمو چھُ پننیو کَنو بوٗزمُت، أسۍ چھِ آز آڈیو بوزان۔ راتھٕے سوٗز أکۍ عزیٖزن عابد حسین جنتی، آز برٛونٛہہ 40 ؤری۔ آز برٛونٛہہ 40 ؤری۔ تَمہِ وِزِ ییٚلہِ ایران عراق جنگ اوس، تَتٮ۪ن وَنان، دَپان، اگر نہٕ أسۍ کِہیٖنۍ ہٮ۪کو کٔرِتھ، مگر یَتھ مسجدِ منٛز، مجلسہِ منٛز، ییٚتٮ۪ن اَسہِ یہِ انتظار چھُ، سون دُعا چھُ قبوٗل گژھان، أسۍ تُلو اَتھٕ تِہِنٛدِ خٲطرٕ کَرو دُعا۔ تِم ٲسۍ تربیت یِمن بُزرگن، یِمن جوانن تَمہِ وِزِ کران۔ تہٕ قوم اوس مُتحد یِمن چیٖزن پٮ۪ٹھ۔ ایرانُک، اسلامُک پرچار اوس قومس منٛز۔ اس لیے چھِ اَسہِ تہِ ضروٗرت، اگر نہٕ کِہیٖنۍ ہٮ۪کو کٔرِتھ، تہٕ کوٗشِش اگر أسۍ کرو نا، قطرٕ قطرٕ چھُ دٔریاو جمع گژھان، رۄپیہِ رۄپیہِ چھُ کرور رۄپیہِ بنان۔ رۄپیہِ رۄپیہِ۔ اگر غٲفِل گژھو گرِ، تَمیُک کَتھٕے کرو نہٕ، شُرٮ۪ن بٲژَن سۭتۍ اَمِچ کَتھٕے کرو نہٕ، منٛدٕ چھو۔ مےٚ حظ لیوٚکھ اوترٕ ٹویٖٹ، ییٚتٮ۪ن آیہِ وۄنۍ اَصٕل پٲٹھۍ آیہِ کَتھ، زحمت کر تمام۔ مےٚ اوس اوترٕ بٔچی سکوٗل چھُ پَران، أمِس اوسُکھ تھوٚومُت اینوَل ڈے۔ اینوَل ڈے یَس منٛز اوس تقریٖر، اورَے ووٚنہَس، یَتھ خۄش کَرِ، یہِ آیہِ گَرٕ، بابا، بہٕ وَنہٕ ہا فلسطیٖن کٮ۪ن مظلوٗمَن بَچَن ہُنٛد حال۔ مےٚ تہِ کوٚرمَس مدد، مےٚ دیُتمَس لیکھِتھ، خۄش گوس، چلو اَصٕل چھُ، اگر یِہُنٛد حال باونہٕ یی۔ ہفتس کھنڈس کٔرٕن تیٲری، ہفتس کھنڈس کٔرٕن تیٲری۔ مےٚ آو سکوٗل پٮ۪ٹھ فون، مےٚ آو سکوٗل پٮ۪ٹھ فون، بٔچی نِن گرٕ، یہِ چھِ بٮ۪مار۔ بہٕ گوس پانے، حالانکہِ مےٚ ووٚن بٮ۪مار، خۄدا رٔچھِن کیٛاہ آسہِ، مگر أمۍ ووٚن نہٕ اَمہِ وِزِ، یہِ تہِ کٔڑ مےٚ سکوٗلہٕ، أمۍ ووٚن نہٕ اَمہِ وِزِ، أمۍ ووٚن نہٕ اَمہِ وِزِ۔ بابا، مےٚ کوٚرُکھ منع، مےٚ دوٚپُکھ، ژےٚ دِموے نہٕ پرنہٕ کِہیٖنۍ، ژےٚ دِموے نہٕ پرنہٕ کِہیٖنۍ۔ تُہۍ وٕچھِو سکوٗلن ہٕنٛز حالت۔ تُہۍ وٕچھِو سُہ مُسلمان سکوٗل، سانہِ کٔشیٖرِ ہُنٛد سکوٗل۔ بابا، حالانکہِ اَژنہٕ وِزِ ووٚن نہٕ مےٚ، افسوٗس کہِ تٔمۍ ووٚن نہٕ مےٚ، کاش تٔمۍ آسہِ ہا مےٚ ووٚنمُت، کاش کہِ تٔمۍ آسہِ ہا مےٚ ووٚنمُت۔ مگر یہِ ووٚنُن، مےٚ دوٚپُکھ، ژےٚ چھُے نہٕ پَرُن کِہیٖنۍ، یُتُے یوت ووٚنُن۔ یہِ ووٚنُن نہٕ، بہٕ گٔیَس اَمہِ سۭتۍ بٮ۪مار، مےٚ ووٚد کلاسَس منٛز، مےٚ کھوٚت تَپھ، میڈمہِ ووٚنُن، تٔمۍ کوٚرُے ژےٚ فون۔ تہٕ تِمو ووٚن یُتُے یوت، بٔچی چھِ بٮ۪مار۔ افسوس، بچن دِنہٕ، بچن، فلسطیٖن کٮ۪ن بچن ہٕنٛز کتھ کر۔ بہٕ ژاس چیئرمینس نِش، دوٚپمس، تورٕ چھِ ونان پابندی چھَنہٕ، تہٕ کۄس پابندی؟ انسٲنیتس لول برُن چھا پابندی؟ تیٚلہِ کمہِ خٲطرٕ چھُ سکوٗل؟ تہٕ یورپس منٛز، ویسٹس منٛز، ییٚتہِ امریکہس منٛز، یِمن نہٕ پَیی چھُ اسلام کیٛاہ، یِمن نہٕ پَیی چھُ مُسلمان کس چھُ ونان، یِمن نہٕ پَیی چھُ فلسطیٖن کیٛاہ گوٚو، تِم کرنہٕ کتھٕ۔ تہٕ ییٚتہِ مُسلمان کلمہٕ گوٚو، قرآن خوان وَنہِ، نہ، پرابلم گژھِ۔ صرف ہا کریومس تٲیٖد، پتہٕ دوٚپمس، آ، ژٕ چھُکھ مجاز، بہرحال چھُکھ ژٕ چیئرمین۔ مگر مےٚ تہِ چھے خۄدایَن زبان دِژمٕژ، مےٚ ییٚتٮ۪ن ییٚتٮ۪ن تگہِ، تتٮ۪ن تتٮ۪ن ونے، تتٮ۪ن تتٮ۪ن ونے کہِ نہ، یہِ گٔے نہٕ انسٲنیت۔ أسۍ چھِ یژھان سٲنۍ بچہِ ہیٚچھن سکوٗلن منٛز انسٲنیت، سٲنۍ بچہِ ہیٚچھن سکوٗلن منٛز صداقت، سانٮ۪ن بچن گژھِ سکوٗلن منٛز تربیت۔ مگر اگر تربیت یہِ چھِ کہِ اسرائیل چھُ ٹھیٖک، فلسطیٖن چھُ غلط، لعنت تتھ۔ اگر تربیت یہِ چھُ ظٲلِم چھُ اصل تہٕ مظلوٗم چھُ خراب، لعنت تس۔ آ، اگر أمِس مظلوٗم سٕنٛزِ کتھِ باپتھ زخم تہِ پیٚیہِ کھیوٚن، مظلوٗم سٕنٛدِ کتھِ باپتھ سزا تہِ پیٚیہِ کھیوٚن، مظلوٗمس حمایت کرنہٕ باپتھ پریشان تہِ پیٚیہِ گژھُن، یہِ پریشٲنی چھِ مۄکلن واجیٚنۍ، تِمے یٲتۍ مۄکلن یِم مظلوٗمس ہمرٲہی کران چھِ۔ تہٕ فدا یِم سٲری مظلوٗم گژھان چھِ أمِس فاطمہ زہرا سٕنٛزِ مظلوٗمیت۔ فدا یِم سٲری یِم گژھان چھِ أمِس مظلوٗم زہرا مرضیہ سٕنٛدِس مظلوٗمیتس۔ خدایا، کۄس زہرا، کۄس زہرا، انسیے حورا، آسمانٕچ فرشتہٕ، جنتٕچ حوٗر، أمِس پٮ۪ٹھ گژھِ اذیت، انسانن ہُنٛد چھُنہٕ ملال۔ مگر واللہ، یہِ فاطمہ زہراہس پٮ۪ٹھ گوٚو نا، وِزِ وِزِ ییٚلہِ تہِ کانٛہہ ظُلما گوٚو، یہِ تتہِ گوٚو، تی گوٚو۔ یُس تہِ کانٛہہ ظُلما چھُ گوٚمُت، یُس فاطمہ زہراہس پٮ۪ٹھ ظُلم چھُ کوٚرمُت، سُے ظُلم چھُ گوٚمُت، تَمہِ علاوٕ گوٚو نہٕ ظُلم کینٛہہ تہٕ، مگر فاطمہ زہراہس پٮ۪ٹھ گوٚو شدیٖد تریٖن ظُلم۔ عام حالتن منٛز ما آسہِ ہا کٲنٛسہِ قصوٗر، مگر فاطمہ زہرا ٲس بے قصوٗر۔ فاطمہ زہرا ٲس بے قصوٗر۔ اے، ظُلم چھُنا یُتُے تماچہِ لایان؟ أتھۍ چھِنا ظُلم وَنان؟ خدایا، فاطمہ زہراہس لایہِ نا تماچہِ؟ فاطمہ زہراہس لایہِ نا تماچہِ؟ اے خدایا، وۄنۍ نہ چھِنہٕ تماچے یوت لایان کینٛہہ۔ وۄنۍ نہ چھِنہٕ تماچے یوت لایان کینٛہہ۔ لتو سۭتۍ، لتو سۭتۍ چھِ مظلوٗم ماجن ہٕنٛدٮ۪ن بطنن منٛز گبرن ماران۔ شامس منٛز قاسم سلیمانین ونیو نا جنتین، دوٚپُن، اسہِ آیہِ گُزٲرِش، یِم داعشی چھِ شیٖر کھارن رٹان، زنگن چھِ تھپھ کران تہٕ دیوارس سۭتۍ چھِکھ ٹھاسان، دیوارس سۭتۍ چھِکھ ٹھاسان۔ خدایا، آز تہِ فلسطینس منٛز کۭتیاہ معصوٗم بچہِ مران۔ فدا سٲری یِم معصوٗم تٔمِس معصوٗمس، یُس جناب زہرا مرضیہ سٕنٛدِس بطنس منٛز شہیٖد گوٚو۔ شہیٖد گوٚو۔ شہیٖد گوٚو۔ خدایا، فاطمہ زہرا سٕنٛدِس برس اوس رسول خدا سلام کران۔ ہاے خدایا، آیہِ تطہیر گٔے نٲزِل، کتابن منٛز درج 6 رٮ۪تن لگاتار۔ رسول خدا صبح شامس دروازس پٮ۪ٹھ کھسان گژھان، السلام علیکم یا اہل بیت النبوہ۔ یا خدایا، اتھ دروازس تیٖژاہ عظمت، نہ جبرائیل تہٕ نہ عزرائیل اجازت ورٲے چھِنہٕ اژان کینٛہہ۔ مگر نہ یِنہٕ کہِ اجازت ہیوٚتُکھ نہٕ کِہیٖنۍ، بلکہِ دروازس پتہٕ کنہِ کوٚرُکھ زیُن جمع۔ زیُن زولُکھ دروازٕ دوٚد پانے۔ آز یُس تہِ ظُلما گژھان چھُ نا، یی آسان۔ فلسطینس منٛز چھِنہ تِمن بِچارٮ۪ن بمو سۭتۍ گرٕ مسمار کران۔ لبنانس منٛز چھِنہ تِمو بمو سۭتۍ نار زالان۔ بیزار ٲسۍ فاطمہ زہرا سٕنٛدٮ۪ن قٲتلن نِش، کاش تِمو آسہِ ہن یہِ ظُلم کوٚرمُت عالمس منٛز۔ یوٚتام ظُلم چھُ، آگُر چھُ تٔتھی، آگُر چھُ تٔتھی۔ یا خدایا، یا خدایا، آز تہِ فلسطینس منٛز جوانن تڑپاوان، آز تہِ فلسطینس منٛز، لبنانس منٛز جوانن تڑپاوان، مگر مرحبا یِمن جوانن، یِمن جوانن متعلق فلسطینٕکۍ نٔے جنرل سیکرٹریَن شیخ نعیم قاسمیَن ووٚن، اے جوانو، بہٕ دِمہٕ تُہنٛدٮ۪ن ڈٮ۪کن بوسہٕ۔ اے جوانو، تُہۍ چھِوا وٕنکیٚس لبنانس تہٕ عالم اسلامس غٲرت دِوان، ہمت دِوان؟ یتھ جایہِ تۄہہِ قدم چھُو، بہٕ دِمہٕ تتھ جایہِ بوسہٕ، بہٕ دِمہٕ تتھ جایہِ بوسہٕ۔ ٹاٹھیو عزیزو، ہاے خداے، اگر فاطمہ زہراہس آسہِ ہکھ نہٕ علی مرتضیٰ رنجنومُت، آز ما آسہٕ ہن مردن رنجناوان؟ اگر نہٕ فاطمہ زہراہس علی مرتضیٰ رز کٔڑِتھ آسہِ ہا کوٚڑمُت، آز ما آسہٕ ہن، آز ما آسہٕ ہن فلسطین کٮ۪ن تہٕ لبنان کٮ۪ن دُنیاہ کٮ۪ن لوٗکن ظُلم کران؟ آگُر چھُ تٔتھی۔ ظُلم گوٚو تیوٗتاہ، کیٛازِ رٮ۪وایتن منٛز چھُ آمُت، مُتحدے گژھو امیر المومنین سٕنٛدِس ولایتس پٮ۪ٹھ، یا خدا نہ کرِہن جہنمُک نار پٲدٕ، تہٕ دُنیاہس منٛز کتہِ دزِ ہا نار، دُنیاہس منٛز کتہِ گژھِ ہا عذاب؟ زحمت حض کٔرٕم تمام۔ میٲنۍ عزیزن ووٚن سورُے، بہٕ کیٛاہ ونہٕ؟ وۄنۍ ونہِ ذٲکِر صٲب، بہٕ دِمس ربط کہِ آ، دوٚپُن، زہراہن ٲس وصیت کرِمژ۔ تۄہہِ ووٚدوٕ اتھ پٮ۪ٹھ۔ مجلس ہٕنٛدِس آغازسٕے منٛز، ییٚتٮ۪ن مجلس برخاست گٔژھ گژھٕنۍ۔ تۄہہِ بوٗزوٕ، دوٚپنس، مےٚ کٔرۍ زِ روٗد کیُتھ۔ مےٚ کٔرۍ زِ تجہیٖز و تکفیٖن پانے۔ یہِ تہٕ نہٕ نامحرمن گژھِ خبر، یہِ تہٕ نہٕ نامحرمن گژھِ کنن۔ یا خدایا، سُہ حیدر کرار، ییٚمِس سِپرس اوس برٛونٛہمٕے یوت حصہٕ، پتھ کُن اوس نہٕ کِہیٖنۍ، کیازِ زانٛہہ اوس نہٕ دُشمنس برٛونٛہہ کنٮ۪تھ تھر کران۔ عبدٕ ووٗد، باقٕے یِم ملعوٗن کۭتیاہ اکے دبہٕ جہنمس وٲصِل کران، مگر ییٚلہِ تٔمِس کنن گژھان، ییٚلہِ تٔمِس کنن گژھان، فاطمہ زہراہن دیُت امانت، فاطمہ زہرا درٛایہِ ییٚمہِ دُنیا، دپان حیدر کرار پیوٚو بُتھِ کِنۍ پتھر۔ آیہِ خدایہِ، حیدر کرار، درِ خیبر مُلہٕ کڑن وول، یہِ پیٚیا پتھر۔ ہے، یا چھُ فاطمہ زہرا سٕنٛز عظمت، یا چھُ فاطمہ زہرا سٕنٛز عظمت۔ تہٕ فاطمہ زہرا بابس ونان، یا بابا، چانہِ پتہٕ پیٚیہِ تیٖتیٛاہ مُصیٖبت، اگر دۄہن پٮ۪ٹھ پیٚن۔ ہے، یہِ ما گژھن راتن منٛز تبدیٖل۔ اے خدایا، فاطمہ زہراہس بابس پتہٕ بوٚڑ مُصیٖبت۔ علی مرتضیٰ ہس کُن کوٚرُکھ تھر، علی سٕنٛدِ ولایتس کوٚرُکھ اِنکار، دیٖن کوٚرُکھ منحرف، دیٖن کوٚرُکھ منحرف۔ فاطمہ زہرا چھِ زانان، وۄنۍ چھُنہٕ یہِ علی یسٕے یوت ڈیشُن کینٛہہ، وۄنۍ چھُ حسنس تہِ أتھۍ وتہِ پٮ۪ٹھ پکُن، وۄنۍ چھُ حسینس تہِ أتھۍ وتہِ پٮ۪ٹھ شہیٖد گژھُن۔ اوے ٲس زیادٕ احتجاج کران، اوے ٲس أمِس امیر المومنینس وصیت کران، زینبن تہٕ اُمہِ کلثومن تھٲیزٮ۪م۔ شاید ما چھَس وَنان، تھپیر تہِ پیٚیہِ مے۔ وۄنۍ گٔژھ نہٕ زینب تھپیر رَٹٕنۍ کینٛہہ۔ وۄنۍ گٔژھ نہٕ اُمہِ کلثوم تھپیر رَٹٕنۍ کینٛہہ۔ یا خدایا، عٲلِم کیٛاہ وَنان، ذٲکِر کیٛاہ وَنان؟ یہِ فاطمہ زہرا چھِ ہر معرکس منٛز یِوان۔ یہِ فاطمہ زہرا چھِ ہر مجلس منٛز یِوان۔ اللہ اکبر۔ یۄس فاطمہ زہرا بابہٕ سٕنٛدِس تتھ مُصیٖبتس، مرنس، مرنہٕ پتہٕ علی مرتضیٰ سٕنٛدِس ولایتس انکار کرنس تیوٗت ودِ، تیوٗت ودِ، دپہِ مےٚ آو تیُتھ مُصیٖبت، دۄہس پٮ۪ٹھے پیٚیہِ ہا، راتس منٛز گژھِ ہا تبدیٖل۔ پتہٕ آسہِ کربلا تہِ گوٚمُت، پتہٕ آسہِ کربلا تہِ گوٚمُت۔ یہِ فاطمہ زہرا کوٗت آسہِ ودان، یہِ فاطمہ زہرا کوٗت آسہِ ونان، داد دیٖوٕ حض عزیٖزو، دُنیاہس منٛز چھِ زٔمیٖن کھۄتہٕ زیادٕ آب، دُنیاہس منٛز چھِ زٔمیٖن کھۄتہٕ زیادٕ آب۔ داد دیٖوٕ حض، یقیناً یوٗت فاطمہ زہراہن آز تام اوٚش آسہِ ہورمُت، اگر سُہ جمع کرو، اگر سُہ جمع کرو، عزیٖزو، دُنیاہُک سمندرن ہُنٛد آبا گژھِ کم، فاطمہ زہرا سُنٛد اوٚشا گژھِ زیادٕ، مگر تمہِ پتہٕ معرکن پھیران، تمہِ پتہٕ مجلسن منٛز یِوان، بس نظر کیٛاہ آسان؟ کُس ودِ حسینس، کُس ودِ سانٮ۪ن مُصیٖبتن؟ زحمت کٔرٕم تمام۔ أمۍ ووٚن، دوٚپُن، شاہن یژھے پانے فاطمہ زہرا دفن کرٕنۍ۔ یہِ تہِ حض چھِ رٮ۪وایت ونان، دپان تیٖژ ٲس نحیٖف تہٕ ضعیٖف گٔمٕژ، شاہ سٕنٛدِ خٲطرٕ اوس نہٕ مُشکِل فاطمہ زہرا تھوٚد تُلٕنۍ، مگر رسوٗلِ خۄدا اوسُس اَتھٕ دٲرِتھ، کورِ مول اوسُس اَتھٕ دٲرِتھ۔ اے زحمت حض کٔرٕم تمام۔ عزیٖزو، عزیٖزو، فاطمہ زہرا یۄس مجلسن منٛز چھِ آسان، واللہ چھُم قسم، تٔمِس نہ چھَنہٕ پننہِ نرِ ہٕنٛز فِکر آسان، تٔمِس نہ چھَنہٕ پننہِ پہلوِ مُبارک شِکست گژھنٕچ فِکر آسان، بس تٔمِس حض چھِ کربلٕچ فِکر آسان، سۄ حض چھِ کربلاہس ودان آسان، سۄ حض چھِ امام حسین نٮ۪ن زٲرٮ۪ن اوٚش وۄتھران آسان۔ زحمت حض کٔرٕم تمام۔ اے فاطمہ زہرا سٕنٛدِ خٲطرٕ نیریا لحد، فاطمہ زہراہس داریا رسوٗلِ خۄدا اَتھٕ۔ کربلاہس منٛز گٔے سٲری مُصیٖبت، یِم فاطمہ زہراہن وٕچھ، یِم فاطمہ زہرا سٕنٛزِ کورِ اُمہِ کلثومن تہِ اُم المصائب جناب زینبن وٕچھ، مگر اکھ مُصیٖبت یتھ منٛز شریٖک زینب چھنہٕ کینٛہہ، یتھ منٛز شریٖک اُمہِ کلثوم چھنہٕ کینٛہہ۔ امامس چھُ وقتُک امام دفن کرُن، مگر وا اسفا، وا مصیبتا، وا غربتا۔ ہے، امام زین العابدینس اوس ریس مانن منٛز، اس لیے ہیوٚکُن نہٕ پنُن آگہٕ، پنُن بابہٕ ترٛٮ۪ن دۄہن دفن کٔرِتھ کینٛہہ۔ سون آگہٕ امام حسین اوس ترٛٮ۪ن دۄہن بے گور و کفن ڈولان۔ تاپہٕ تہِ سیٚکہِ پٮ۪ٹھ پیوٚمُت۔ مگر امام زین العابدین ونان، ییٚلہِ وۄنۍ مےٚ بابہٕ یوٚژھ دفن کرُن، مےٚ وٕچھ لحد گٔے پانے نموٗدار۔ مےٚ وٕچھ، مےٚ اوس رسول خدا ہمراہی کرنہِ آمُت، مےٚ اوس علی مرتضیٰ ہمراہی کرنہِ آمُت، مےٚ اوس چشم آب حسن مجتبیٰ یٲری کرنہٕ آمُت۔ امام زین العابدین ونان، مصیبتو، ہے فاطمہ زہرا چھِ از نٔر پھٕٹمٕژ، مگر کیٛاہ ونان امام سجاد؟ ہے مےٚ ٲس دٮ۪د فاطمہ زہرا آمٕژ، یۄس حسین سٕنٛدِ خٲطرٕ ٲس ریٚڑ کران۔ سُہ بدن تہِ ہیوٚر وۄتھِ سوارس نال۔ سَتہِ مَتہِ ہَٹہِ نالہٕ ژھٹہِ پترو۔ تور چھا پترو اوس ہم بے۔ سارٕ چھُم نہٕ دیٖدار، بہٕ کِتھ پٲٹھۍ کرٕ ہا یہِ دیٖدار؟ قبرا کھسوین امامس کِس کھنٛڈس۔ کھسوین امامس کِس کھنٛڈس۔ ظٲہِر گٔیَس تیار لوہا لحدا۔ اوس تتھ یِوان بوے مُشکہِ عنبرا، اوس تتھ یِوان بوے۔ لوہس ژھٕنہِ شادس کُن دٔچھنہِ کنہِ شاہ حسن قبرِ تہٕ تھرا، دٔچھنہِ کنہِ شاہ حسن۔ شاہ ترٛیٹھ یِیَس کھوورِ کنہِ گوٚبرٕ مول۔ خدا تعالیٰ سلامت۔ یہِ سا مےٚ خواب۔ تُہۍ تہِ بٔنِو خواب۔ یلغار چھِ جناب زہرا۔ بہٕ وٕچھٕ تُہۍ کورِ وٲلۍ کِتھ کٔنۍ تُلِو نَرِ۔ ؤنِو یلغار کٔڑِو یِم نَرِ نٮ۪بر۔ ؤنِو یلغار۔ کھۄرن تہٕ